مثال کے طور پر، دعا چھِنہٕ کُنہِ ساتہٕ قبوٗل گژھان کینٛہہ۔ حدیث پاکس منٛز آو، اکھ شخصا اکھ چھُ، یہِ چھُ واریاہ زیوٗٹھ سفر کران، یہِ چھُ پریشان تہٕ پراگنٛد آسان، أمۍ سُنٛد لباس تہِ آسان ملہوٗت گوٚمُت، أمِس چھُ مَس تہِ آسان پریشان گوٚمُت، واریاہ سفر چھُ، پتہٕ چھُ آسان یہِ اللہ اللہ کران، خۄدایَس چھُ آسان منٛگ منٛگ کران، مگر خۄداے ونان، بہٕ کرس، فأنى يستجاب له، أمۍ سُنٛد دعا کِتھ کٔنۍ گژھِ قبوٗل؟ أمۍ سُنٛد کھٮ۪ن تہِ حرام، أمۍ سُنٛد چٮ۪ن تہِ حرام، أمۍ سٕنٛز مِٹ تہِ حرام، أمۍ سٕنٛز زٔٹ تہِ حرام۔ حجاج بن یوسف الثقفی چھُ بڑٕ ظٲلِم بنیٛاو، ظالم الامہ چھُ أمِس لقب آمُت دِنہٕ۔ یہِ اوس بڑٕ ظٲلِم اِنسان۔ بڑٕ صحابہ چھِ أمۍ کٔرمٕتۍ شہیٖد۔ ظالم الامہ چھُ أمِس آمُت۔ أمۍ سُنٛد اقتدار ییٚمہِ ساتہٕ عراقس منٛز آو، عراقس منٛز ییٚمہِ ساتہٕ أمۍ سُنٛد اقتدار آو، یِم چھِ تَتہِ تقریٖر اکھ کٔرمٕژ، اور سُہ تقریٖر چھُ وٕنکیٚنَس یِوان کٹِنٛگ منٛز دِنہٕ، یعنی ییٚمہِ ساتہٕ أسۍ برٛونٛہہ کُن پکو، مطلب عربِک MA کرو أسۍ، تَتھ منٛز چھِ کینٛہہ کٹِنٛگ یِوان پَتہٕ لِٹریچرَس منٛز۔ اور أمۍ سٕنٛز، مطلب، أمِس اوس بولُن اوس أمِس بَڑٕ پیوٗر، أمۍ سٕنٛز زبان ٲس بَڑٕ فصاحت أمِس۔ ییٚمہِ ساتہٕ یہِ آو، لوٗکَن ووٚنُن، "ایھا الناس، بہٕ آوُس مو، ہو لوٗکو، بہٕ آوُس مو۔ إني لأرى رؤوسا قد أينعت وإني لقاطفها وحان قطافها۔" بہٕ چھُس وٕچھان، کَلَن ہٕنٛز فصل چھِ پَپیمٕژ اور بہٕ چھُس درٛوتھ ہٮ۪تھ آمُت۔ یہِ کَمہِ انداز چھُ أمۍ ووٚنمُت؟ لوٗکَن دھمکی دِژٕن ییٚمہِ ساتہٕ، دوٚپُن، بہٕ چھُس وٕچھان، کَلَن ہٕنٛز کھیت چھِ پَپیمٕژ، فصل چھِ پَپیمٕژ، بہٕ چھُس درٛوتھ ہٮ۪تھ آمُت۔ حضرت عبداللہ بن زبیر، اکھ عظیٖم الشان صحابی ٲسۍ، تِم تہِ گٔے أمۍ سٕنٛدِ اَتھِ، تِم تہِ گٔے أمۍ سٕنٛدِ اَتھِ۔ اور پتہٕ ییٚمہِ ساتہٕ یہِ آو، أمِس پتہٕ سوٗنٛچ أمۍ بیٚکہِ لایہِ، ہے، بہٕ کر، یہِ کر زانہٕ بہٕ، مگر اَتہِ چھِ یِم اہل اللہ کینٛہہ، یِم چھِ یُتھُے دعاے خٲر کران، تٔمِس ہے جانور گِش گژھان۔ بسم الله الرحمن الرحيم. ألم يعلم بأن الله يرى. صدق الله العلي العظيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها من جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. جزا الله عنا محمدا صلى الله عليه وسلم ما هو أهله. بھائی بزرگو اور دوستو، أکِس حدیث پاکس منٛز چھُ آمُت، إن الدنيا مدبرة وإن الآخرة مقبلة، فكونوا من أبناء الآخرة ولا تكونوا من أبناء الدنيا، فإن كل ولد يتبع أمها، أو كما قال عليه الصلاة والسلام۔ یہِ دُنیا چھُ پوٚت پھیٖرِتھ بڑٕ جلدی سان پکان اور ختم گژھنس تیار۔ بیٚیِس حدیث پاکس منٛز چھُ مفہوٗم آمُت، یوٗتاہ اِنسان کانٛہہ مشروٗب چٮ۪وان چھُ، کانٛہہ لِکوِڈ چیٖز چٮ۪وان چھُ اور چٮ۪تھ کٔرِتھ پتہٕ کمٕے چھُ روزان اکھ پھیُر اکھ، پتہٕ چھِ یِتھ پٲٹھۍ کران، سُہ تہِ چھُ مۄکلاوان۔ یِتھے پٲٹھۍ چھُ دُنیا ختم گوٚمُت، وۄنۍ چھُ کمٕے سُہ روٗدمُت، یُس اَسہِ اَکُے درٛکھ نِتھ، اگر اَکُے یِتھ پٲٹھۍ گِلاس پھیران چھُ، بس پتہٕ چھُ صاف گژھان، فِنِش۔ یِتھے پٲٹھۍ چھُ دُنیا منٛز روٗدمُت، زیادٕ چھُنہٕ روٗدمُت وۄنۍ کینٛہہ۔ وَإِنَّ الْآخِرَةَ مُقْبِلَةٌ، اور ٲخرت چھِ بڑٕ تیزی سان پکان۔ بس۔ پتہٕ فرموو، فَکُونُوا مِنْ أَبْنَاءِ الْآخِرَةِ، تُہۍ ٲسۍزیو ٲخرتٕکۍ اولاد بنان۔ تُہۍ ٲسۍزیو ٲخرتٕکۍ اولاد بنان۔ وَلَا تَکُونُوا مِنْ أَبْنَاءِ الدُّنْيَا، دُنیاہٕکۍ اولاد بٔنۍزیو نہٕ کینٛہہ تہِ۔ فَإِنَّ كُلَّ وَلَدٍ يَتْبَعُ أُمَّهَا، تِکیٛازِ پرٛٮ۪تھ کانٛہہ بچہٕ چھُ پننہِ ماجہِ پتہٕ پتہٕ پکان۔ پکان چھِ حض کِنہٕ کیٛاہ تِم پکان؟ ییٚمہِ ساتہٕ مٲج یوکُن گژھِ، سُہ ٲسِن جاندار سٕنٛز، کٲنٛسہِ جاندار سٕنٛز، یا سُہ ٲسِن کٲنٛسہِ اِنسان سٕنٛز مٲج، بچہٕ چھُ قُدرتی طور ماجہِ پتہٕ پتہٕ پکان۔ فرموو، تُہۍ کیٛاہ کٔرۍزیو؟ تُہۍ بٔنۍزیو ٲخرتٕکۍ اولاد۔ اور ٲخرت کیٛاہ چھِ؟ وَالْآخِرَةُ خَيْرٌ وَأَبْقَىٰ۔ ٲخرت چھُ بہتر، بیٚیہِ زیادٕ باقی روزن واجِنۍ، زیادٕ قٲیِم تہٕ دٲیِم روزن واجِنۍ۔ اور ٲخرتُک یُس سودا چھُ، یہِ سودا چھُ بڑٕ قۭمتی۔ اور یہِ سودا وٮ۪ژھناونہٕ خٲطرٕ اور اَمِچ سکیٖم انڈرسٹینڈ کرنہٕ خٲطرٕ سوٗزۍ اللہ تبارک و تعالیٰ ہن انسٲنیتُک یُس کریٖم طبقہٕ اوس، یُس کریٖم طبقہٕ اوس انسٲنیتُک، سُہ تِم آیہِ سوزنہٕ۔ باقین کامٮ۪ن خٲطرٕ اگر کانٛہہ بٮ۪مار چھُ، تٔمِس چھُ ڈاکٹر کنسلٹ کرُن، سُہ گژھِ ڈاکٹرس نِش۔ کٲنٛسہِ اگر پرُن چھُ، سُہ گژھِ سکوٗل، تَمہِ پتہٕ گژھِ کالج، تَمہِ پتہٕ گژھِ یونیورسٹی، سُہ کرِ پنٕنۍ ڈگری برابر۔ کٲنٛسہِ اگر دٔسِل کٲم، چھان کٲم چھِ، تٔمِس چھُ وۄستاد پنُن رٹُن۔ لیکن ٲخرت وٮ۪ژھناونہٕ خٲطرٕ اور ٲخرت سمجھاونہٕ خٲطرٕ آے تِم انسان سوزنہٕ یِم پوٗرٕ انسٲنیتُک کریٖم تہٕ تھٔنۍ ٲسۍ۔ دۄد ییٚمہِ ساتہٕ منٛدنہٕ چھُ یِوان، دۄدَس چھِ پتہٕ تھٔنۍ کھسان۔ اور سُہ تھٔنۍ چھُ تَمیُک خلاصہٕ آسان، سُے چھُ اصلی مغز آسان۔ تہٕ پوٗرٕ انسٲنیتُک یُس مغز اوس، یُس کریٖم طبقہٕ اوس، تِم گٔے حضرات انبیاء علیہم الصلوۃ والسلام۔ تِم آیہِ ٲخرت چہِ دعوتہٕ خٲطرٕ، ٲخرت چہِ تیٲری خٲطرٕ اور لوٗکن یہِ کتھ سمجھاونہٕ خٲطرٕ سوزنہٕ۔ اور تِم آیہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ تِتھے پٲٹھۍ بناونہٕ کہِ تِہنٛز کانٛہہ تہِ کٲم ٲس نہٕ خلاف شریعت گژھان کینٛہہ تہِ۔ تِم نہ ٲسۍ نبوت برونٛٹھ گۄناہ کران اور نہ ٲسۍ نبوت پتہٕ تِمن کُنہِ قٕسمٕچ کانٛہہ لغزش سۭتۍ گژھان۔ حضرت آدم سٕنٛدِ پٮ۪ٹھ گوٚو شروع، جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ گوٚو اختتام پذیر۔ رسول پاک صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ گوٚو نبوت ختم اور کارِ نبوت آو پرٛٮ۪تھ أکِس مُسلمانس حوالہٕ کرنہٕ۔ ژٕ چھُکھ نہٕ یُتُے یوت ذمہٕ دار کینٛہہ، زِ ژٕ اپناوکھ پانے، پنٕنۍ عمل کرکھ۔ نہ، ژےٚ چھُے ضروٗری اتھ سۭتۍ، یُس کتھ ژےٚ پتہ ٲسی، سۄ ٲسۍتنَے اکٕے کتھ، سُہ چھُے ژےٚ پانہٕ تہِ عملاوٕنۍ، سُہ چھُے ژےٚ باقین تام واتناوٕنۍ تہِ۔ بلغوا عنی ولو آیہ، یُس یہِ اصوٗل کوٚر اور یُس یہِ بہتریٖن، یہِ حظ یہِ اکھ سبق اکھ پرنوو جناب رسول پاک صلی اللہ تعالیٰ علیہ وسلمو حجۃ الوداعس اندر، تس حجس اندر یُس حج ٲخری حج اوس، اور تتھ حجس منٛز آو یہِ سبق پرناونہٕ کہِ تۄہہِ منٛز یُس حضرت حٲضِر چھُ، سُہ گژھِ تس تام واتناوُن یُس نہٕ ییٚتٮ۪تھ حٲضِر چھُ کینٛہہ، یُس وُنہِ غایب چھُ۔ یہِ اصوٗل یوٚتام اُمتن اپنوو، یوٚتام اُمت روٗد اتھ پٮ۪ٹھ پکان، توٚتام روٗد اُمت پرٛٮ۪تھ کُنہِ طرفہٕ سیف اور بالکل کُنہِ تہِ قٕسمٕچ کانٛہہ پریشٲنی گٔے نہٕ اُمتس کینٛہہ تہِ۔ پتہٕ ییٚمہِ ساتہٕ اُمتن یہِ اصوٗل ژھُن مٔشرٲوِتھ، تِمن گوٚو پنُن پان تہِ مٔشِتھ اور نتیٖجہٕ درٛاو کہِ پرٛٮ۪تھ کُنہِ طرفہٕ گٔے أسۍ پریشان، پرٛٮ۪تھ کُنہِ طرفہٕ گٔے پریشان۔ اصل یُس دود چھُ، یوٚتام نہٕ أسۍ تتھ دٲدِس واتو کینٛہہ تہِ، توٚتام گژھِ نہٕ پریشٲنی ہُنٛد ازالہٕ کینٛہہ تہِ۔ اصل دٲدِس چھُ واتُن، تتھ دٲدِس چھُ علاج کرُن، تتھ چھُ مداوا کرُن، باقی حالات گژھن پانے ٹھیٖک، پانے گژھن ٹھیٖک۔ تو میرے بھائی بزرگ اور دوستو، حضرت نبی پاک صلی اللہ تعالیٰ علیہ وسلم ییٚمہِ ساتہٕ یتھ کائناتس منٛز آیہِ بحیثیت نبی سوزنہٕ، بحیثیت نبی آیہِ سوزنہٕ، تَمہِ ساتہٕ جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلمو کٔرٕکھ لوٗکن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ محنت۔ تِکیٛازِ یہِ دِل یُس چھُ، یہِ چھُ جسمُک سردار آسان، اور اتھ منٛز یُس کتھ کھٔنِتھ چھِ گژھان، یُس کتھ دِلس اندر چھِ بِہِتھ گژھان، سُہ کتھ چھِ پتہٕ پوٗرٕ باڈی فالو کران تتھ۔ پوٗرٕ باڈی چھِ سُہ اپناوان، تتھ پٮ۪ٹھ عمل کران، تتھ پٮ۪ٹھ پکان۔ تہٕ فرموو، دِلن پٮ۪ٹھ کٔرِو گۄڈٕ محنت۔ اور دِلن پٮ۪ٹھ محنت کرنہٕ خٲطرٕ جناب رسول پاک صلی اللہ تعالیٰ علیہ وسلمو صحابہ کرامن دِتۍ کینٛہہ عقیٖد۔ اور عقیٖد کیٛاہ ٲسۍ؟ وٕچھِو، خۄداے چھُ پرٛٮ۪تھ جایہِ وٕچھان، خۄداے چھُ پرٛٮ۪تھ جایہِ وٕچھان۔ سواء منکم من اسر القول، تُہۍ کٔرۍتو لٔتۍ لٔتۍ کتھ، ومن جہر بہ، تُہۍ کٔرۍتو بڑِ بڑِ کتھ، ومن هو سارب باللیل ومن هو مستخف باللیل، تۄہہِ منٛز ٲسۍتن کانٛہہ رات کٮ۪ن انہِ گٹٮ۪ن تہٕ تٲریٖکین منٛز، وسارب بالنہار، دۄہ کِس گاشس منٛز ٲسِن، خۄداے چھِ تس نظر تھٲیِتھ۔ خۄداے سٕنٛز چھےٚ کانٛہہ چیٖز ژھیٚپِتھ؟ نہ۔ اَمہِ نِش چھُ تہِ بیٛاکھ بٲریٖک اکھ فلسفہٕ آو ہیٚچھناونہٕ مُسلمانن۔ وَلَقَدْ خَلَقْنَا الْإِنسَانَ، پٔزۍ پٲٹھۍ أسۍ کوٚر اِنسان پٲدٕ۔ وَنَعْلَمُ مَا تُوَسْوِسُ بِهِ نَفْسُهُ، تٔمۍ سٕنٛدِس دِلس اندر یُس خیالات چھِ یِوان، اللہ تعالیٰ چھُ سُہ تہِ زانان، سُہ تہِ چھُ زانان۔ وَنَحْنُ أَقْرَبُ إِلَيْهِ مِنْ حَبْلِ الْوَرِيدِ، أسۍ چھِ تسٕنٛدِ شاہ رگہِ کھۄتہٕ تہِ زیادٕ قریب تہٕ نزدیٖک تس۔ وَإِذَا سَأَلَكَ عِبَادِي، ییٚمہِ ساتہٕ سوال آسہِ کران یا رسول اللہ صلی اللہ علیہ وسلم، میٲنۍ یِم بنٛدٕ آسن تۄہہِ سوال کران، مےٚ متعلق پرٛژھان آسن، إِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ، بہٕ چھُس بالکل نزدیٖک۔ بیٚیہِ کیٛاہ چھُس بہٕ کران؟ أجيب دعوة الداع، یُس دعائے خٲر مےٚ منٛگان چھُ، یُس مےٚ منٛگ منٛگ چھُ آسان کران، بہٕ چھُس تس اجابت آسان کران، بہٕ چھُس اجابت کران تس۔ اور سُہ چھُ بدل سوال، کُنہِ ساتہٕ آسہِ کہِ پرابلم، تَمہِ کہِ وجہ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ تہِ، سُہ چھُ بدل چیٖز، لیکن خۄداے چھُ بوزان۔ مثال کے طور پر دعا چھِنہٕ کُنہِ ساتہٕ قبوٗل گژھان کینٛہہ۔ حدیث پاکس منٛز آو اکھ شخصا، اکھ شخص، یہِ چھُ واریاہ زیوٗٹھ سفر کران، یہِ چھُ پریشان تہٕ پراگنٛد آسان، أمۍ سُنٛد لباس تہِ آسان ملہوٗت گوٚمُت، أمِس چھُ مَس تہِ آسان پریشان گوٚمُت، واریاہ سفر چھِ، پتہٕ چھِ آسان یہِ اللہ اللہ کران، خۄدایَس چھِ آسان منٛگ منٛگ کران، مگر خۄداے وَنان، بہٕ کَرَس، فأنى يستجاب له، أمۍ سُنٛد دعا کِتھ کٔنۍ گژھِ قبوٗل؟ أمۍ سُنٛد کھٮ۪ن تہِ حرام، أمۍ سُنٛد چٮ۪ن تہِ حرام، أمۍ سٕنٛز مِٹ تہِ حرام، أمۍ سٕنٛز زٔٹ تہِ حرام۔ حجاج بن یوسف الثقفی چھُ بڑٕ ظٲلِم بنیٛاو، ظالم الامہ چھِ أمِس لقب آمُت دِنہٕ۔ یہِ اوس بڑٕ ظٲلِم اِنسان۔ مگر صحابہ چھِ أمۍ کٔرمٕتۍ شہیٖد۔ ظالم الامہ چھِ أمِس آمُت۔ أمۍ سُنٛد اقتدار ییٚمہِ ساتہٕ عراقس منٛز آو، عراقس منٛز ییٚمہِ ساتہٕ أمۍ سُنٛد اقتدار آو، یِم چھِ تَتہِ تقریٖر اکھ کٔرمٕژ۔ اور سُہ تقریٖر چھُ وٕنکیٚنَس یِوان کٹِنٛگ منٛز دِنہٕ، یعنی ییٚمہِ ساتہٕ أسۍ برٛونٛہہ کُن پکو، مطلب عربِک MA کرو أسۍ، تَتھ منٛز چھِ کینٛہہ کٹِنٛگ یِوان پَتہٕ لِٹریچرَس منٛز۔ اور أمۍ سٕنٛز، مطلب، أمِس اوس بولُن اوس أمِس بَڑٕ پیوٗر، أمۍ سٕنٛز زبان ٲس بَڑٕ فصاحت أمِس۔ ییٚمہِ ساتہٕ یہِ آو، لوٗکَن ووٚنُن، "أيها الناس"، بہٕ آوُس مو، ہو لوٗکو، بہٕ آوُس مو۔ "إني لأرى رؤوسا قد أينعت وإني لقاطفها وحان قطافها"۔ بہٕ چھُس وٕچھان، کَلَن ہٕنٛز فصل چھِ پَپیمٕژ اور بہٕ چھُس درٛوتھ ہٮ۪تھ آمُت۔ یہِ کَمہِ انداز چھِ أمۍ ووٚنمُت؟ لوٗکَن دھمکی دِژٕن ییٚمہِ ساتہٕ، اور بہٕ چھُس وٕچھان، کَلَن ہٕنٛز کھیت چھِ پَپیمٕژ، فصل چھِ پَپیمٕژ، بہٕ چھُس درٛوتھ ہٮ۪تھ آمُت۔ حضرت عبداللہ بن زبیر، اکھ عظیٖم الشان صحابی ٲسۍ، تِم تہِ گٔے أمۍ سٕنٛدِ اَتھِ، تِم تہِ گٔے أمۍ سٕنٛدِ اَتھِ۔ اور پتہٕ ییٚمہِ ساتہٕ یہِ آو، أمِس پتہٕ سوٗنٛچ أمۍ بیٚکہِ لایہِ، ہے، بہٕ کر، یہِ کر زانہٕ بہٕ، مگر اَتہِ چھِ یِم اہل اللہ کینٛہہ، یِم چھِ یُتھُے دعایہِ خٲر کران، تٔمِس ہے جانور گِش گژھان۔ اَتہِ چھِ کینٛہہ اہل اللہ، شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ، وقتُک بادشاہ گوٚو تس خلاف۔ کیٛاہ گوٚو؟ وقتُک بادشاہ گوٚو تس خلاف۔ خلاف کتھ پٮ۪ٹھ گوٚو؟ دوٚپُن، بہٕ حض سوز تُہنٛدِس خانقاہس منٛز کینٛہہ معاونت سوز۔ نہ، کینٛہہ ریلیف سوز بہٕ تۄہہِ خٲطرٕ، کینٛہہ فنڈنگ کرٕ بہٕ۔ دوٚپُن، مےٚ چھَنہٕ ضوٚرَتھ کینٛہہ۔ کیٛاہ ووٚن؟ مےٚ چھَنہٕ ضوٚرَتھ۔ اَدٕ تُہۍ کیٛازِ رٔٹِو نہٕ کینٛہہ؟ پیٖرانہِ پیٖر ما چھُ لۄکٕٹ کَتھ؟ اَدٕ تُہۍ کیٛازِ رٔٹِو نہٕ کینٛہہ؟ دوٚپُن، نہ، رَٹُن چھُ۔ دوٚپُن، نہ، بہٕ رَٹہٕ نہٕ کینٛہہ، بہٕ چھُسے ژیٖرۍ پَران تہجُد۔ کیٛاہ؟ تہجُد 12 رکٲژ چھُسے بہٕ پَران، مےٚ چھُ خۄداے چانٮ۪ن مُلکَن یُتھ 10 مُلکَن یُتھ سوزان، مےٚ کَتھ چھُ تُہُنٛد؟ تھاو، مےٚ چھَنہٕ ضوٚرَتھ۔ ہُہ گوٚو ناراض، ہُہ گوٚو ناراض۔ أمۍ کیٛازِ؟ تٔمۍ کوٚر پننہِ پٲٹھۍ پنُن سُہ طاقت، کوٚرُن یژھُن استعمال کرُن کہِ بہٕ کرٕ پنُن طاقت استعمال۔ شیخ جیلانی اوس، یا اللہ، یہِ آو، مےٚ ووٚن نہٕ أمِس کینٛہہ، یہِ آو۔ کٔژ تام دۄہ گٔے، سُہ اوسُے نہٕ۔ خبر کوٚت گوٚو۔ "من عادى لي وليا فقد آذنته بالحرب"۔ یُس کانٛہہ میٲنِس ؤلِیَس سۭتۍ چھیڑان چھِ، تَس بدلہٕ چھُس بہٕ لڑان پتہٕ۔ تَس بدلہٕ چھُس۔ یہِ تہِ آو یِتھَے پٲٹھۍ کہِ ییٚتہِ چھِ کینٛہہ اہل اللہ، یِم کرن مےٚ بد دُعا، مےٚ بیڈ گژھِ غرق۔ لہذا مےٚ پَزِ اَتھ کینٛہہ تدور کَرُن۔ سۄمبرووُن حرام۔ کٔرٕن اَصٕل پٲٹھۍ دعوت، کھٮ۪نٲیِن، چیٚیِن، دوٚپُن، "نیٖرِو خۄدایَس حوالہٕ، مےٚ یہِ کَرُن اوس، تہِ کوٚر۔" دوٚپُن، "کیٛاہ سَنا تیٚلہِ؟ بہٕ کھیوٚو وۄنۍ حرام تۄہہِ۔ تُہُنٛد ییٚلہِ نہٕ دُعاے گژھِ قبوٗل۔" تٔر فِکرِ؟ تہٕ بہٕ اوسُس یہِ عرض کران کہِ خۄداے چھُ وَنان، بہٕ چھُس اِجابت کران دُعاہَس، مگر کُنہِ ساتہٕ چھِ کینٛہہ خٲرجی پرٛابلِم آسان، ییٚمہِ کہِ وجہ چھِنہٕ گژھان، سُہ کیٛاہ؟ سُہ چھُنہٕ دُعا قبوٗل گژھان۔ نہ چھُ خۄداے چھُ وَنان، بہٕ چھُس قبوٗل کران۔ کُنہِ ساتہٕ چھُسے بہٕ ژےٚ دُنیاہَس منٛز دِوان، اور اَصلی دِمے بہٕ ٲخرتَس منٛز، تَتہِ وَنَکھ ژٕ، خۄدایا، مےٚ آسہِ ہے نہٕ کانٛہہ دُعاے قبوٗل گوٚمُت کہِ مےٚ تَرِ ہے سورُے ییٚتی۔ "إني أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي"۔ تِم گژھن میٲنۍ فرمان بردٲری تہِ کرٕنۍ، مےٚ پٮ۪ٹھ گژھن ایمان تہِ، "لعلهم يرشدون"، یُتھ تِمن وتھ یی اَتھِ، کہِ اصل وتھ کیٛاہ چھِ، حقیٖقتٕچ وتھ کیٛاہ چھِ۔ یہِ عقیٖدٕ آو ہیٚچھناونہٕ۔ صحابہ کرامن گوٚو یہِ عقیٖدٕ راسخ، راسخ گوٚو یہِ صحابہ کرامن کہِ وٕچھِو، خۄداے چھُ تۄہہِ تہٕ پرٛٮ۪تھ جایہِ وٕچھان، خۄدایَس نِش چھِ پرٛٮ۪تھ۔ اور یِم یوٗرپین لوٗکھ ٲسۍ، تِمو کٔرٕکھ اِنسان سٕنٛز اکھ فطرت اکھ کٔرٕکھ تِمو ریڈ۔ اور اِنسان سٕنٛز فطرت کیٛاہ چھِ؟ سُہ چھُ وٕچھان، سُہ چھُ وَنان، میٛانٮ۪ن گُناہَن گژھِ نہٕ کانٛہہ وٕچھُن، میٛانٮ۪ن گُناہَن گژھِ نہٕ کانٛہہ وٕچھُن۔ ہاں۔ اور منٛگُن تہِ چھُ، اللہ عٲبَن کٔرۍ زِ ستر، یُس أسۍ کیٛاہ چھِ پَران، یہِ پٲنٛژِم کلمہٕ، شیٚیِم کلمہٕ، "یا ستار العیوب استر عیوبنا، و یا غفار الذنوب اغفر ذنوبنا"، اے عٲبَن ستر کرن والہِ، سانٮ۪ن عٲبَن کر تہٕ ستر۔ اے گُناہَن بخشٲیِش کرن والہِ، سانٮ۪ن گُناہَن کر تہٕ بخشٲیِش۔ یہِ چھُ دُعا تہِ، خۄداے گژھِ عٲبَن، اگر خۄداے پردٕ تُلہِ تھوٚد، بَڑٮ۪ن بَڑٮ۪ن یی فاقہٕ۔ اگر عٲبَن تُلہِ پردٕ تھوٚد، بَڑٮ۪ن بَڑٮ۪ن یی فاقہٕ۔ وستار العیوب، پٲنٛژمِس کلمس منٛز اقرار کران، خۄداے چھُ ستار العیوب۔ خۄدایَن چھِ سٲنۍ عٲب چھُپٲومٕتۍ۔ اگر سُہ ہایہِ، اَسہِ بَنہِ نہٕ پَکنُے۔ ییٚتہِ چھِ حظ کِنہٕ کینٛہہ؟ مگر خۄداے چھُ عٲبَن ستن کران۔ کیٛازِ سُہ چھُ رحیٖم، سُہ چھُ بَڑٕ برداشت، سُہ چھُ بَڑٕ برداشت وول۔ اَسہِ گژھِ نہٕ، اِنسان چھُ آسان تنگ ظرف، أمِس چھُنہٕ برداشت گژھان کینٛہہ، أمِس چھُنہٕ برداشت کران، مگر خۄداے چھُ برداشت کران۔ آ، خۄداے چھُ برداشت کران۔ تہٕ اللہ، جناب رسول پاک صلی اللہ تعالیٰ علیہ وسلم فرموو، وٕچھِو، تۄہہِ چھُ خۄداے پرٛٮ۪تھ جایہِ وٕچھان اور تۄہہِ پٮ۪ٹھ چھِ نظر تھٲیِتھ، کُنہِ تہِ جایہِ چھُنہٕ ژھیٚپِتھ کھٔٹِتھ۔ ہاں، وما بین السماوات والارض، یہِ آسمانن منٛز چھِ، وما تحت الثری، زٔمیٖنن، ستن زٔمیٖنن تل کیٛاہ چھُ، تِم کٕم کٕم خلٲیق چھِ تتہِ روزان بسان، تِہنٛز بولۍ، تِہنٛز آواز، تِہُنٛد منٛگُن، تِہُنٛد کھٮ۪ون، تِہُنٛد چٮ۪ون، تِہنٛز ضروٗریات خۄداے پوٗرٕ کران اور ساروِین ہُنٛد بوزان۔ اور اَکی ٹایمہٕ بوزان، کانٛہہ پرابلم چھُنہٕ گژھان کینٛہہ۔ اِنسانَس ہیٚکہِ پرابلم گٔژھِتھ، یہِ ہیٚکہِ اَکہِ ٹایمہٕ أکِس سۭتۍ کَتھ کٔرِتھ، اَکی ٹایمہٕ ہیٚکہِ أکۍ سُنٛدُے بوٗزِتھ، مگر خۄدا چھُ تمامَن ہُنٛد بوزان اور اَکی ٹایمہٕ بوزان۔ یِتھ پٲٹھۍ جبرائیل امین چھُ ساروی کھۄتہٕ بوٚڑ مخلوق، یِتھ پٲٹھۍ تَسُنٛد چھُ بوزان، تِتھَے پٲٹھۍ سُہ لۄکٕٹ ریٚیہِ یُس آسان چھِ، تِم لۄکٕٹ ریٚیہِ، تِم لۄکٕٹ، تِتھَے پٲٹھۍ تِہُنٛد تہِ چھُ تِتھَے پٲٹھۍ بوزان خۄداے۔ کانٛہہ چیٖز چھُنہٕ دوٗر خۄدایَس نِش اور کانٛہہ چھُ خۄدایَس چھُنہٕ اَتھ منٛز کانٛہہ پرابلم تہِ گژھان۔ اور یہِ یُس حٲضِر نٲظِر چھُ، خۄداے چھُس وٕچھان، یہِ عقیٖدٕ آو صحابہ کرامن بَڑٕ رٲسِخ کرناونہٕ، مضبوٗط آو کرناونہٕ۔ اور ییٚمہِ ساتہٕ تِہنٛدٮ۪ن دِلن منٛز یہِ چیٖز کھٔنِتھ گوٚو، تَمہِ ساتہٕ جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلمو کوٚر اکھ سُہ سوسایٹی اکھ قٲیِم، سُہ معاشرٕ اکھ کوٚرُن قٲیِم، یُس معاشرٕ جنتُک نِشان بنیٛاو۔ آسمان تہِ لوٚگ یِمن پٮ۪ٹھ رشک کرنہِ کہِ خۄدایا، یِم چھا اِنسان کِنہٕ یِم چھِ فرشتہٕ؟ یِم چھا اِنسان کِنہٕ یِم چھِ فرشتہٕ؟ اور مغربین یِم لوٗکھ ٲسۍ، ییٚمہِ ساتہٕ تِمو یہِ ریٖڈ کٔرٕکھ، تِمو بنٲیِکھ سی سی کیمرہ، سی سی کیمرہ بنٲیِکھ۔ اور بَڑِ بَڑِ یِم تجارتی جاے چھِ آسان، یِم مالز چھِ آسان، یِم فیکٹری چھِ آسان، تِمن منٛز آیہِ تِم لاگنہٕ۔ یا یِمن سِٹین منٛز، یِمن شہرن منٛز زیادٕ رش چھِ آسان، ژُؤتِس پٮ۪ٹھ زیادٕ رش چھِ آسان، تَتہِ چھِ یِوان تِم کیمرہ لاگنہٕ۔ اور تَتہِ چھُ یہِ قانوٗن یِوان بناونہٕ کہِ یُس ڈرایور ییٚمہِ سپیٖڈ علاوٕ پَکہِ، أمِس ہسا ہیٚکہِ چارج شیٖٹ کھٔسِتھ، أمِس ہیٚکہِ جُرمان کھٔسِتھ، اور یا أمِس خلاف یی کاروٲیی کرنہٕ۔ ییٚمہِ ساتہٕ تِمو یہِ قانوٗن بنووُکھ، ایکسیڈنٹن ہُنٛد یُس شرح ٲس، سُہ مقدار گٔے کم اور ژوٗر تہِ گٔے کم۔ تِمو کوٚرُکھ بڑٕ خوشی ہُنٛد اظہار کہِ سون قوم بنیٛاو بڑٕ مہذب، بڑٕ مہذب بنیٛاو سون قوم۔ لہذا اَسہِ کٔر واریاہ ترقی، مگر چوٗنٛکہِ یہِ اِنسان اوس، أمِس اوس یہِ صرف تصور کہِ مےٚ چھا کانٛہہ وٕچھان کِنہٕ کینٛہہ چھُنہٕ وٕچھان۔ یہِ اوس وٕچھان سی سی کیمرہ چھُ چلان، مےٚ چھُ وٕچھان، لہذا بہٕ کرٕ نہٕ بَڑِ بَڑِ ساسَن ہٕنٛدۍ، لَچھَن ہٕنٛدۍ چیٖز وٕچھان، داچان، اَتھٕ لاگان، مگر اَکھ پونٛسہٕ چھُنہٕ ژوٗر گژھان کینٛہہ۔ تِمو کوٚرُکھ واریاہ خوشی ہُنٛد اظہار۔ مگر ییٚمہِ ساتہٕ زمان روٗد گُزران، وقت روٗد گُزران، معموٗلی أکِس سیکنڈَس یا کیمراہَس منٛز آیہِ کانٛہہ پرابلم، کانٛہہ پھیر فرق آوُس، یہِ کیمرہ گوٚو بِہِتھ، لَچھَن منٛز گوٚو سامان ژوٗر۔ سُہ چھُنہٕ حظ وَنان کیٛاہ تام، ہٲنزَن ترٛایہِ ہیوٚچھُکھ زال ترٛاوٕنۍ اور گاڈو ہیٚچھِکھ وَٹھ ترٛاوٕنۍ۔ کہِ یوٗتاہ نظام سسٹم چھُ، یہِ حظ یہِ، تیز، تیوٗتاہ چھِ سپیٖڈ ژوٗرَن ہٕنٛز تہِ تیز۔ ژوٗر تہِ آیہِ تَمی آیہِ۔ کہِ یوٗتاہ سسٹم آسہِ تیز، تیوٗتاہ آسَن ژوٗر تہِ تیز۔ چھُنہٕ حظ آز چھِ ژوٗر، مطلب کیٛاہ کران؟ ژےٚ چھُے ATM خراب گوٚمُت، یہِ وَن نمبر وَن پَنُن، یِتھ پٲٹھۍ چھِ کَرُن، ہُہ کَرُن۔ کُنہِ ساتہٕ چھِ وَنان، ژےٚ چھِ ییٖتیٛاہ پونٛسہٕ آمٕتۍ۔ ییٚتہِ نِیِکھ ژَمہِ مٔلۍ نِیِکھ پونٛسہٕ۔ گوٗس آسیو تۄہہِ بوٗزمُت، گوٗس کَپوارِ، سُہ واقعہ آیاو پیش۔ یوٗتاہ ترٛاوٕ کیٛاہ گژھِ؟ ژےٚ یی نہٕ ییٖتیٛاہ کرور۔ پَتہٕ اوس سُہ وَدان، پَتہٕ آسیو سُہ وٕچھمُت، سُہ سارے۔ ہاں؟ زٔمیٖن کُن تٔمۍ سورُے کینٛہہ کٕنِتھ، بِچور گوٚو سوٗرَس پٮ۪ٹھ بیٚہن لایق۔ کیٛاہ گوٚو؟ سوٗرَس پٮ۪ٹھ بیٚہن لایق۔ اچھا، وۄنۍ کیٛاہ بَنہِ؟ یہِ کیٛاہ اوس اَصلی؟ یہِ اوس اِنسانَس یہِ تصور، مےٚ چھا کانٛہہ وٕچھان؟ یہِ اوس نہٕ اَندَر بدلیومُت کینٛہہ، نیٚبرٕ اوس باسان یہِ بَڑٕ نُنٛدٕ بان ہیوٗ، بَڑٕ بہتریٖن اِنسان اوس یہِ باسان، یہِ اوس نہٕ اَندَر بدلیومُت کینٛہہ۔ تِمَن توٚر فِکرِ، نہ، اَسہِ گٔے نہٕ پاس کینٛہہ تہِ، أسۍ گٔے فیل تہِ۔ اور یورٕ وٕچھِو جناب محمد رسول اللہ صلی اللہ علیہ وسلم اور صحابن ہُنٛد یُس عقیٖدٕ اوس، یُس تصور اوس، یُس تِمو پنٕنۍ سوسایٹی اپ گریڈ کٔرٕکھ اور ایجوکیٹ کٔرٕکھ، تَتھ منٛز کیٛاہ ووٚنُکھ صحابہ کرامن؟ جناب رسول کریم صلی اللہ تعالیٰ وسلم کیٛاہ فرموو؟ وٕچھِو، خۄداے چھُ پرٛٮ۪تھ جایہِ وٕچھان، پرٛٮ۪تھ جایہِ وٕچھان۔ ییٚتٮ۪تھ کُنہِ بُلٲے، ییٚتٮ۪تھ کُنہِ آلو کَرَکھ، سُہ چھُے بوزان آسان، ییٚتٮ۪تھ کُن گژھکھ، سُہ چھُے وٕچھان آسان، سُہ چھُ وٕچھان تہِ۔ تٔمِس چھِنہٕ کانٛہہ چیٖز ژھیٚپِتھ۔ کہِ اگر تُہۍ سمندرس منٛز ٲسِو ڈایو کران، تتہِ تہِ چھُ خۄداے وٕچھان۔ اگر تُہۍ پہاڑ کِس، یہِ حظ یہِ، تِہرِس پٮ۪ٹھ ٲسِو، کوہس پٮ۪ٹھ ٲسِو، بالس پٮ۪ٹھ ٲسِو، بیابانن منٛز، غٲر گاٹھن جایہِ ٲسِو، خۄداے چھُ تتہِ تہِ وٕچھان۔ کۭتیٛاہ موٗدۍ، کۭتیٛاہن کیٛاہ گوٚو، چڑیو کۭتیٛاہ کھے، جانورو کۭتیٛاہ کھے، خاکس سۭتۍ خاک کٕم گٔے، میٚژِ سۭتۍ رلیٛاے، تِہُنٛد کانٛہہ وجوٗدٕے چھُنہٕ روٗدمُت، کانٛہہ أڈجی چھَنہٕ روٗدمُت، تِم أڈجی کتٮ۪تھ چھِ، تِم ذرات کتٮ۪تھ چھِ، تِم سورُے خۄدایس نِش امانت۔ مگر اَسہِ چھُنہٕ پتہ کہِ جدِ بٕڈِ بب کتہِ چھِ دفن، اَسہِ چھُنہٕ پانس پتہ کہِ یِم اولاد چھِ، باقین کیٛاہ آسہِ پتہ۔ مگر خۄدایَس پتہ۔ یہِ طریٖقہٕ ییٚمہِ ساتہٕ آو تہٕ صحابہ کرام بڑے بڑٕ مہذب، اور کانٛہہ صحابہ کرامن ہٕنٛدۍ اَتھٕ ٲسۍ تِم آیہِ گنٛڈنہٕ، اسلامن تھٲے گنٛڈِتھ، خوفِ خدا، خوفِ خدا چھُ۔ اکھ بُزرگ اکھ چھُ سلمان بن مہران، سٮ۪ٹھاہ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت صحابی چھِ، بُزرگ چھِ، صحابی چھِنہٕ کینٛہہ، تابعیٖنو منٛز ما آیہِ۔ یہِ چھُ سٮ۪ٹھاہ بُزرگ، یہِ چھُ پکان اَکہِ دۄہ، تَتھ زمانَس منٛز اوس نہٕ یِتھ پٲٹھۍ سفر گژھان کینٛہہ تہِ، اوٗنٹَن پٮ۪ٹھ اوس سفر گژھان، پیدل اوس سفر گژھان، واتان واتان یہِ چھُ واتان أکِس جایہِ، یِمَن چھِ کینٛہہ را مٹیٖریَل سۭتۍ آسان، سُہ چھُ ختم گژھان، کٲنٛسہِ چھُ سوزان پنٛنٮ۪ن ساتھٮ۪ن، گٔژھِو بازرَس منٛز کینٛژھا أنِو کھٮ۪نہٕ خٲطرٕ کینٛہہ سامان گژھِ۔ تِم ییٚمہِ ساتہٕ اور گژھان چھِ، أمِس چھِ اَکھ خوتوٗن اَکھ یِوان، اور سُہ چھُ یِمَن غلط دعوت دِوان۔ سُہ ییٚمہِ ساتہٕ غلط دعوت دِوان چھُ، تہٕ حضرت سلمان بن مہران یِم چھِ، تِم چھِ وَنان، یا اللہ، یہِ کیٛاہ دٔلیٖل گٔے کہِ أکِس مِنٹَس روٗدُس بہٕ پنٛنہِ جمٲژ نِش جُدا، شیطان سوٗز پَنُن یہِ ایلچی سوٗزُن۔ اور پَتہٕ چھُ تِمَن وَدُن یِوان، تِمو کوٚرُکھ وَدُن شروٗع، ہُہ گٔے شرمنٛد، ہُہ ژٔج، سُہ ژٔج۔ ییٚمہِ ساتہٕ سُہ ژٔج، وَدان وَدان چھِ آرام یِوان سلمان بن مہرانس۔ اور خٲبہِ منٛز چھُ وٕچھان حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ کیٛاہ چھُ وٕچھان؟ خٲبہِ منٛز کَس چھُ وٕچھان؟ یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ اور یوسف علیٰ نبینا علیہ الصلوۃ والسلامس تہِ آیا یُتھُے واقعہ پیش کہِ ییٚمہِ ساتہٕ یوسف علیٰ نبینا علیہ الصلوۃ والسلام زلیخاہن وَنیٛاو کیٛاہ؟ ہیت لک، وَل سا۔ تِمو کیٛاہ ووٚنُکھ؟ معاذ اللہ، خۄداے بچٲیِن، انہ ربی، أمۍ رٔچھنَس بہٕ، أمۍ رٔچھنَس بہٕ۔ اور کٔشیٖرِ منٛز اوس یہِ بَڑٕ ماشاء اللہ۔ اَسہِ ٲسۍ اُستاذ تہِ وَنان دیوبندَس اندر کہِ کٔشیٖرِ منٛز چھِ کینٛہہ چیٖز، تِم چھِنہٕ باقیَن جایَن یِوان لَبنہٕ کینٛہہ۔ کہِ پَنٕنۍ بیٚنہِ تہٕ بیٚکہِ سٕنٛز بیٚنہِ ٲس اَکٕے نظر یِوان کرنہٕ۔ اور تقریباً آز برونٛٹھ 50 ؤری آسہِ نہٕ تۄہہِ کُنہِ جایہِ یہِ شکایت بوٗزمٕژ کہِ ہمسایہِ سٕنٛز کورِ سۭتۍ، بیٚنہِ سۭتۍ آیہِ بدنظری کرنہٕ اور تٔمِس سۭتۍ آو غلط پٲٹھۍ پکنہٕ۔ آز نہٕ کینٛہہ، یہِ ونہٕ نہٕ بہٕ کینٛہہ، وۄنۍ ترٛٲیِو تُہۍ۔ وۄنۍ چھِ رابطہٕ صاحب ہِشی کتھا۔ آز برونٛٹھ 30، 40 ؤری گٔژھِو پتھ۔ یِم ٲسۍ چشمہٕ پاک۔ اور یُس شریف انسان آسان چھُ، اور حضرت یوسف علیہ نبی کیٛاہ، خۄداے بچٲیِن، بہٕ کرٕ نہٕ یِژھ حرکت کینٛہہ، أمۍ رٔچھنَس بہٕ۔ یتھ بانس منٛز کھٮ۪م، تٔتھۍ منٛز کرٕ ہا بہٕ پِشاب، تہِ چھا بنان؟ أکِس شریف انسانس گژھِ ہا یہِ برداشت؟ اور آز کیٛاہ چھُ؟ ییٚتہِ سٲنِس ہندوارِس أنٛدۍ پٔکۍ چھُ واقعہ اکھ۔ اکھ اوٚنُکھ لڑکہٕ اکھ، غریٖب لڑکہٕ اکھ، ہیٚچھنووُکھ کسب، ہیٚچھنووُکھ ڈرٛیوری، ہیٚچھنووُکھ، لاسٹَس ژوٚل سُہ کوٗر ہٮ۪تھ، دیُتُس نہٕ یہِ کہِ بدلہٕ۔ یہِ گٔے کٔمیٖنَن ہٕنٛز حرکت، یہِ گٔے رٔزیٖلَن ہٕنٛز حرکت۔ یَتھ بانَس منٛز سُہ کھٮ۪وان چھُ، تٔتھۍ منٛز چھُ پِشاب کران۔ وقتُک پیغمبر کیٛاہ چھُ وَنان؟ معاذ اللہ، خۄداے رٔچھِن، نہ، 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 یِژھ حرکت ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کینٛہہ۔ کیسے ہو سکتا ہے مجھ سے؟ ایسا نہیں ہو سکتا ہے۔ اللہ اکبر۔ حضرت عمر رضی اللہ تعالیٰ عنہ ہُنٛد دورِ خلافت چھِ چلان، دورِ خلافت چھِ چلان۔ تَمہِ ساتہٕ چھُ اسلٲمی فوجس گژھُن أکِس جایہِ۔ ہُمو دوٚپُکھ، ہے، مُسلمان چھِ، یِمن ژھٕنو أسۍ بیڑٕ غرق۔ مگر یِمن تھاوو أسۍ خوٗبصوٗرت خوٗبصوٗرت زَنہِ بٕتھِ، خوٗبصوٗرت میک اپ کٔرِتھ۔ ہُمو لیٚچھ یہِ چِٹھۍ حضرت عمر فاروقس، وۄنۍ کیٛاہ حض بنہِ؟ وۄنۍ کیٛاہ حض بنہِ؟ یہِ حض چھِ بڑٕ خطرناک چال۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ واپس لیکھان، تُہۍ کٔرِو سٲری یِم پنٕنۍ نفری جمع۔ کیٛاہ کٔرِو؟ جمع، اور جمع کرنہٕ یِمن بوزنٲیِو خۄداے سُنٛد اکھ کلام اکھ، قل للمؤمنین یغضوا من ابصارہم ویحفظوا فروجہم ذلک ازکی لہم ان اللہ خبیر بما یصنعون۔ ؤنِو حض تُہۍ ایمان والٮ۪ن، یغضوا، پنٕنۍ نظرٕ آسن بۄن کُن تھاوان۔ یِم نظر چھِنہٕ زیادٕ اوکُن یوکُن ترٛاوان کینٛہہ۔ گۄڈٕنٮ۪تھ اِنسان یُس پھسان چھُ، سُہ کَتٮ۪تھ چھُ؟ نظرو نِش پھسان۔ کہِ یُس حضرت، یہِ حض، موسیٰ علیہ الصلوۃ والسلام، اصلی گۄڈٕنِچ یُس سٹارٹنگ چھِ گژھان، یِم غلط ایفیئرس چھِ گژھان آز، اَمیُک ابتدا کَتٮ۪تھ چھِ گژھان؟ کَتھو پٮ۪ٹھ چھِ گژھان۔ آو کُس تام نمبر، پَتہٕ چھَنہٕ کینٛہہ، کَتھ گٔے شروٗع، وۄنۍ چھُ وٕچھُن۔ وۄنۍ کَتہِ سَمکھو؟ وۄنۍ سَمکھو فلٲنۍ جایہِ پارکہِ منٛز۔ مٲلِس ماجہِ چھَنہٕ پَتہ کہِ تٔمِس راے کوٗر چھِ مےٚ پَرنہِ گٔمٕژ، مٲلِس راے مےٚ چھُ لٔڑکہٕ پَرنہِ گوٚمُت، یہِ چھُ پَران، یہِ چھُ بَڑٕ ایفِشنٹ لٔڑکہٕ، یہِ چھُ بَڑٕ جان لٔڑکہٕ، لیکن اس نے پتہ نہیں کیا کر لیا ہوتا ابھی۔ سُہ چھُ حٲران گژھان، سُہ چھُ ژۄنۍ دِوان پَتہٕ، یہِ کیٛاہ کَرِ، وۄنۍ کیٛاہ کَرِ؟ گَرِ سٕنٛدۍ سَمول کیٛاہ کَرِ؟ کورِ کیٛاہ کَرِ تہٕ لٔڑکَس کیٛاہ کَرِ؟ ییٚلہِ نہٕ موننُے۔ تہٕ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام گۄڈٕ کوٚر کلام خۄدایَس سۭتۍ۔ اور کلام پتہٕ ووٚن، وۄنۍ ہاو تہٕ مےٚ پنُن دیٖدار کرناو۔ تہٕ خۄدایَن ووٚننَس، لن ترانی، موسیٰ ہرگز ہٮ۪کہٕ نہٕ وٕچھِتھ کینٛہہ۔ ییٚتٮ۪ن نوٗر چھُ، ییٚتٮ۪ن نوٗر چھُ، پرٛٮ۪و چھُ پٮ۪وان، ژٕ کَتہِ ہٮ۪کَکھ برداشت کٔرِتھ؟ اور یہِ اوس خۄداے سُنٛد خان مول پیغمبر۔ دوٚپُن، نہ حض کینٛہہ، خان مٲلۍ سُنٛد چھُ پٮ۪وان مانُن۔ دوٚپُن، اَدٕ کیٛاہ وٕچھ تیٚلہِ، ہوکُن تھٲیزِ نظر، کوہِ طورَس کُن تھٲیزِ۔ کوہِ طورَس کُن تھٲیزِ نظر۔ کوہِ طورس کُن تھٲوٕن نظر، اَکٕے زٕژ پیٚیہِ، تَتھ گٔے چھَل۔ وخر موسیٰ صعقا، موسیٰ علیہ الصلوۃ والسلام پیٚیہِ ؤسِتھ، گرٛش آو۔ پتہٕ کوٚرُکھ توبہٕ، خۄدایا، آیندٕ آسَے نہٕ بہٕ یِژھ طلب کران کینٛہہ تہِ، یُتھ مُطالبہٕ آسَے نہٕ بہٕ کران کینٛہہ، وۄنۍ گٔے معٲفی، وۄنۍ آسَے نہٕ منٛگان، یِتھ پٲٹھۍ آسَن یِم چیٖز آسَے نہٕ بہٕ منٛگان۔ بہٕ اوسُس عرض کران کہِ ییٚمہِ ساتہٕ کَتھ چھِ گژھان، پَتہٕ چھِ مُلاقات گژھان، مُلاقاتَن پٮ۪ٹھ چھِ غلط ایفیئرس گژھان، پَتہٕ چھِ یِم ژَلان، یِم کورِ، یِم لڑکہٕ، خاندان، مٲلِس ماجہِ ہٕنٛدِس عزتَس چھِ لیُتھ کرناوان اور سوسایٹی چھِ خراب کران۔ لہذا کیٛاہ چھُ بہتر چھُ، گۄڈٕ گژھِ نہٕ کلامٕے کرُن۔ کیٛاہ مجبوٗری چھِ؟ کورِ چھِ کانٛہہ چیٖز شِیر کرُن، کورٮ۪ن سۭتۍ کرن، لڑکن چھِ کانٛہہ چیٖز شِیر کرُن، لڑکن سۭتۍ کرن۔ تہٕ حضرت سلمان بن مہران چھِ ودان، یوسف علیہ الصلوۃ والسلام چھِ خٲبہِ منٛز یِوان اور چھِ مُبارک دِوان۔ کس دِوان؟ سلمان بن مہرانس، کہِ سلمان، تۄہہِ چھُو مُبارک۔ نہ، حضرت سلمان بن مہران چھِ حضرت یوسف علیہ الصلوۃ والسلام مُبارک دِوان کہِ اے یوسف علیٰ نبینا علیہ الصلوۃ والسلام، تۄہہِ حض چھُو مُبارک۔ زلیخا حض ٲس تۄہہِ وَنان بدکٲری ہٕنٛز دعوت، مگر تۄہہِ ووٚنوُ، نہ، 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 بہٕ چھُس خۄدایَس کھوژان، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ یوٗتاہ تۄہہِ چلان اوس، تیوٗتاہ کوٚروٕ تۄہہِ۔ تۄہہِ اوسوٕ ہُپٲرۍ تہِ دروازٕ بنٛد، یَپٲرۍ تہِ، مگر تۄہہِ کوٚروٕ کوٗشِش پَنُن پان بچاونُک۔ خۄدایَن ترٛٲینو دروازٕ سٲری یَلہٕ۔ تُہۍ بچٲوۍنو خۄدایَن اور تُہٕنٛز برات، تُہٕنٛز پاک دٲمنی کوٚر قرآنَس منٛز بیان پروردگارَن۔ کہِ سورُے کینٛہہ آو بیان کرنہٕ۔ ییٚمہِ ساتہٕ اِنسان سُنٛد کِردار چھُ ٹھیٖک آسان، أمۍ سُنٛد وۄتھُن بِہُن چھُ ٹھیٖک آسان، اگر أمِس کُنہِ ساتہٕ کانٛہہ پریشٲنی چھِ یِوان، خۄداے سُنٛد غٲبی سسٹم یُس چھُ آسان، اللہ تعالیٰ سُنٛد غٲبی نظام یُس آسان چھُ، سُہ چھُ حرکتس منٛز یِوان۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا آیہِ تہمت لگاونہٕ، بدکٲری ہٕنٛز تہمت آیہِ لگاونہٕ، اور خانوادہ نبوتٕچ اور حریم پاکس منٛز جناب حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ودان چھُ، اوٚش چھُ ہاران اور یہِ حض چھُ خوٗن چھُ ہاران، مےٚ کیٛاہ گوٚو، میانہِ حق کیٛاہ گوٚو یہِ؟ اور برابر 40 دۄہن چھُ ؤدۍ ؤدۍ پانس خۄشک کران، 40 دۄہن چھُ وحی یِوان، عائشہ چھَنہٕ کانٛہہ تہِ خطا، ان ھذا لبہتان عظیم، یہِ یُس چھُ، یہِ چھُ بہتان، یہِ چھُ بالکل بے بُنیاد کتھ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ہٕنٛز برات آیہِ اور تِہنٛز برات آیہِ، تِہنٛز صفٲیی آیہِ، کتہِ پٮ۪ٹھ آیہِ؟ آسمان پٮ۪ٹھ آیہِ۔ حضرت مریم علیٰ نبینا علیہ الصلوۃ والسلام، تِمن سوٗز خۄدایَن اولاد، حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سوٗزِن۔ اور سوٗزِن، وۄنۍ ٲس انٲر ہِش، بچہِ چھِ ہٮ۪کان یا نکاح سۭتۍ گٔژھِتھ یا زنا سۭتۍ گٔژھِتھ۔ نکاح چھُے نہٕ کینٛہہ، وۄنۍ کیٛاہ، اَتہِ کیٛاہ گوٚو؟ اَتہِ گوٚو ثٲبت، نعوذ باللہ، چھُ یہوٗد لٔگۍ یہِ وَننہِ، یا اخت ہارون ما کان ابوک امرأ سوء، اے ہارون سٕنٛز بیٚنہِ، چون مول اوس بڑٕ نیک، سُہ نہٕ اوس یوٗت بدکار کینٛہہ تہِ، وما کانت امک بغیا، چٲنۍ مٲلۍ تہِ ٲس نہٕ یِژھ کینٛہہ، ژےٚ کیٛاہ کوٚرُتھ، ژےٚ کیٛاہ گٹکار کوٚرُتھ؟ انی صمت فلن اکلم الیوم، انی نذرت للرحمن صوما فلن اکلم الیوم انسیا، مےٚ چھُ آز روزٕ تھوٚومُت، مےٚ چھُ آز نیاز تھوٚومُت اکھ روزٕ اکھ، اور اتھ روزس منٛز چھِنہٕ مےٚ کٲنٛسہِ انسانس سۭتۍ تہِ کتھ کرٕنۍ۔ تۄہہِ اگر پرٛژھُن چھُ، تۄہہِ اگر کانٛہہ ثبوٗت چھُو منٛگُن، تۄہہِ اگر میٛٲنۍ کتھ سر چھُ کرٕنۍ، تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ پرٛژھِو أمسٕے بچس، یُس وُنہِ لۄکٹُے چھُ، وُنہِ خامٕے چھُ، أمسٕے پرٛژھِو۔ أمِس چھُ پرٛژھان لۄکُٹ أکِس 2 گھنٹن ہُنٛد بچہٕ، سُہ چھُ اورے کران کتھ، انی عبد اللہ، بہٕ چھُس خۄداے سُنٛد بنٛدٕ۔ یِم چھِ زٕ ترٛےٚ بچہٕ یِمو کتھ چھِ کٔرمٕژ لۄکچارس منٛز، بالکل 2-3 گھنٹن ہُنٛد یا 2 دۄہن ہُنٛد بچہٕ۔ اکھ چھِ تِمو منٛز عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ تہٕ ییٚمہِ ساتہٕ اِنسان پَنُن کِردار ٹھیٖک چھُ تھاوان، پَنُن کریکٹر ٹھیٖک چھُ تھاوان، اگر کُنہِ ساتہٕ أمِس کانٛہہ پرابلم گژھان چھِ، کانٛہہ پریشٲنی چھِ گژھان، تو اللہ کا غیبی نظام حرکت میں آ جاتا ہے اور ان کی برات کو ثابت کر کے دیتا ہے کہ بھئی یہ بالکل صاف ہیں، صاف۔ ہاں، یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ نہٕ جِن تہٕ اِنسان۔ یہِ کُل عالم چھُ تس کھوژان، جِن تہٕ اِنسان کیٛازِ کھوژن نہٕ تس؟ مگر ییٚلہِ اِنسان خۄداے سُنٛد نافرمان چھُ گژھان، پتہٕ چھِ أمِس پریشٲنی یِوان، پتہٕ چھِ أمِس پریشٲنی یِوان، پتہٕ چھِ أمِس پرابلم گژھان۔ تہٕ حضرت سلمان بن مہران چھُ کیٛاہ سا، ییٚمہِ ساتہٕ یِم گُناہ نِش بچان چھِ۔ بابا مُشکی چھِ اکھ، بابا مُشکی۔ بابا مُشکی چھِ دہلی اندر ٲسۍ مُسلمانن ہٕنٛدۍ بڑِ بڑِ مدٲرِس آسان، علمی اکھ ماحول اکھ اوس۔ دہلی منٛز چھِ شاہ ولی اللہ محدث دہلوی رحمۃ اللہ علیہ دِلہِ منٛز آمٕتۍ اور أتی پرنومُت تِمو، أتی پٮ۪ٹھ گوٚو علمِ حدیث شروع۔ پتہٕ درٛاے اَمہِ کہِ یِم برانچ دٔچھُن کھووُر، بنگلہ دیش، یپٲرۍ یپٲرۍ یپٲرۍ، سارنٕے جاین وٲتۍ۔ مگر اصلی علمُک یُس اصلی سُہ گوٚو دِلہِ پٮ۪ٹھ شروع۔ اور دِلہِ منٛز اوس اکھ طالبِ علم اکھ، سُہ اوس پکان، تٔمِس گٔے اکھ خوتوٗن اکھ اگایہِ۔ دوٚپُن، "اکھ مِنٹ، اکھ مِنٹ۔" دوٚپُن، "کیٛاہ؟" گٔے بیت الخلا، تَنہٕ ٲسۍ نہٕ یِم بیت الخلا آسان کینٛہہ، یِتھ پٲٹھۍ آز تہِ چھِ آسان۔ سُہ ٲسۍ مۄژان پَش، پِشاب وِشاب مۄتھُن، آو بیت الخلا، وَن سا کیٛاہ چھِ؟ دوٚپُن، "نہ، نہ، نہ، دفع، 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 ژٕ چھُکھ پاگل کُس تام۔" وۄنۍ چھُ اورٕ سبقس واتُن، اُستاد سُنٛد اوس حیا آسان، آز چھَنہٕ یہِ کینٛہہ، اُستادس تہِ وۄتھِ ہاے أچھ، مٲلِس تہِ ہاے أچھ۔ اور یُس کانٛہہ مٲلِس تہٕ اُستادس أچھ چھِ ہاوان، أمِس چھِ اَڑٕ ژوٚٹ گژھان۔ یہِ گژھِ یاد تھاوُن۔ اگر مٲلۍ سُنٛد دِل دُکھایہِ، یہِ پھیرِ ہٹرِ ہٹرِ۔ اگر استاد سُنٛد دِل دُکھایہِ، اسے علم نہیں ملے گا۔ واریاہ لڑکہٕ چھِ آسان بڑٕ کیٛاہ چھِ آسان، قٲبِل چھِ آسان، بڑٕ قٲبِل چھِ آسان، ذہیٖن چھِ آسان، مگر کھاکھ چھِ آسان چھانان ہُتھ آفسَس پٮ۪ٹھ، یَتھ آفسَس پٮ۪ٹھ، ہُپٲرۍ رِشوت، یَپٲرۍ رِشوت، توتہِ نہٕ اَندان کینٛہہ۔ وجہ کیٛاہ چھُ؟ أمِس چھُنہٕ استاد سُنٛد احترام آسان کینٛہہ۔ اگر أمۍ استاد سُنٛد احترام آسہِ، خداے کٔرِس وَتو پٮ۪ٹھ سوزٮ۪س بَتہٕ۔ کیٛاہ سوزٮ۪س؟ وَتو پٮ۪ٹھ سوزٮ۪س۔ وقانع بجهلك إن جفوت معلما۔ اگر ژٕ پننِس وۄستادس سۭتۍ کرکھ جفا، کرکھ تٔمِس سۭتۍ کرکھ بدتمیٖزی، تیٚلہِ تھٲیزِ یاد، تیٚلہِ تھٲیزِ یاد، جٲہِل روزکھ، جٲہِل۔ اور اگر مٲلِس ماجہِ دُکھووُتھ دِل، زانٛہہ بنی نہٕ، سۄنس تہِ بنی میٚژ۔ کیٛاہ گژھِ؟ سۄنس ترٛاوکھ اتھ، تتھ تہِ بنی میٚژ۔ حضرت مولانا اشرف علی تھانوی رحمتہ اللہ علیہ چھُ اکھ واقعہ اکھ لیوٚکھمُت کہِ بٲیو بٲگرووُکھ وراثت۔ ہُمِس گوٚو یوٗتاہ، ییٚمِس گوٚو یوٗتاہ، ییٚمِس گوٚو یوٗتاہ۔ اکھ اوس نیک، دوٚپُن، "مےٚ ترٛٲیِو مول موج۔ مےٚ ترٛٲیِو مول موج۔" دوٚپُن، "ژٕ کیٛاہ روٚیُتھ؟ نِتھ کیٛاہ؟" "نہ، نہ، مےٚ چھُنہٕ کانٛہہ چیٖزٕے ضوٚرَتھ، صرف ترٛٲیِو مول موج۔" اچھا، وۄنۍ چھُ کران مٲلِس ماجہِ خدمت۔ کیٛاہ چھُ کران؟ مٲلِس ماجہِ چھُ کران خدمت۔ اَنان چھُ رۄپیہِ 10، کماوان چھُ، لاگان چھُ، ہُم چھِ کران پنُن پان، پنٕنۍ کٲم، یہِ چھُ کران پنُن۔ اور اَکہِ دۄہ چھِ یِمَن ضروٗرت پٮ۪وان گاڈَن، تَکھ چھِ پٮ۪وان گاڈ کھٮ۪نَس، اَنان چھِ گاڈ، اَکھ بٔڑ گاڈ اَکھ۔ اَکھ بٔڑ، تَتھ منٛز، تٔمۍ سٕنٛدِ شِکمہٕ منٛز چھِ لال نیران، خبر کۭتیٛاہ کیرٹ چھُ سُہ لال آسان۔ اور سُہ لال ییٚمہِ ساتہٕ کٕننہٕ چھُ یِوان، پوٗرٕ زِندگی ہُنٛد خرچہٕ چھُ پوٗرٕ گژھان۔ پوٗرٕ زِندگی ہُنٛد خرچہٕ۔ یہِ چھُ عزتُک رِزق۔ یہِ چھُ برکت وول رِزق۔ یَتھ چھُ خۄدایَن برکت تھٲومٕژ۔ تہٕ بہٕ اوسُس عرض کران کہِ اُستادَن ہُنٛد اوس ادب آسان اور مٲلِس ماجہِ ہُنٛد اوس ادب آسان۔ اور یِم چیٖز یِم چھِ، ییٚمہِ ساتہٕ ختم لٔگۍ گژھنہِ، چھِ یِم لۄکچہِ لۄکچہِ چیٖز باسان، لیکن اس کا افیکٹ جو ہوتا ہے وہ بڑا خطرناک ہوتا ہے، بڑا خطرناک ہوتا ہے۔ تہٕ اورٕ چھُ واتان، اُستاد سُنٛد چھُ ڈر۔ بابا مُشکی چھُ اورٕ واتان، اُستاد سُنٛد چھُ ڈر، یہِ کیٛازِ آو ژےٚ اورٕ؟ ییٚمہِ ساتہٕ دوٚپُن، نہ، گۄڈٕ گژھٕ بہٕ دٔریاوَس پٮ۪ٹھ، پَلو چھِم چھَلٕنۍ، تَن چھُم پاک کَرٕنۍ، اَدٕ آسہٕ بہٕ درسِ حدیث چھُم، درسِ قرآن چھُم پَرُن، یِتھَے پٲٹھۍ کوٚت آو ژٕ؟ پان چھُ چھَلان، چھۄکان، پَلو چھَلان، پانَس چھۄکان، پَتہٕ چھِ درسَس منٛز حٲضِر گژھان۔ اوٚت ییٚمہِ ساتہٕ واتان چھِ، تِم تہِ ٲسۍ اہل اللہ وۄستاد، تٔمِس تہِ توٚر فِکرِ کیٛاہ تام، آز چھُ کیٛاہ تام بَڑٕ اہم واقعہ پیش آمُت۔ سُہ چھُ وَنان، ژٕ وَن تہٕ مےٚ، یہِ خوشبوٗ کَتہِ چھُ اوٚنمُت؟ کیٛاہ چھُ اوٚنمُت؟ ژٕ وَن تہٕ مےٚ، خوشبوٗ کَتہِ چھُے اوٚنمُت؟ دوٚپُن، خۄدایَس پَتہٕ، مےٚ نہ حظ کانٛہہ خوشبوٗے لوگمُت کینٛہہ۔ تنٛگ کوٚرُکھ، وَن کیٛاہ چھِ؟ بوزنو پوٗرٕ واقعہ۔ کیٛاہ بوزنو؟ پوٗرٕ واقعہ۔ دوٚپُن، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ اوس یِوان واقعہ پیش۔ اوہو، یِہوٚے چھُنہٕ خۄدایَن خوشبوٗ سوٗزمُت۔ ژٕ بچاوُکھ ہُمہِ گنٛدگی نِش، ظٲہری گنٛدگی کٔرٕتھ ژےٚ استعمال، أنٛدرِم گنٛدگی نِش بچاوُکھ ژٕ۔ خۄدایَن کوٚرنے دُنیا سے مُشکِ اَدفر، مُشکِ کافوٗر کوٚرنے عطا۔ میانیو بایو، پنٕنۍ جوٲنی چھِ بڑٕ صاف تھاوٕنۍ۔ کیٛاہ چھِ تھاوٕنۍ؟ صاف تھاوٕنۍ۔ دُنیا چھِ فتنو سۭتۍ بٔرِتھ، تَتہِ چھُ بڑٕ دامن ؤٹِتھ پکُن۔ یِم چھِ کٔژ تام ؤری آسان، 40 گوٚو تہٕ 40 ووت، پتہٕ چھِ سہلٕے۔ یِم چھِ کٔژ تام ؤری تھوڑا پنُن پان اِن ٹچ تھاوُن اَتھ دعوتہٕ کِس ماحولس سۭتۍ، قرآن کِس ماحولس سۭتۍ۔ ییٚمہِ ساتَن فوجِس اور ییٚمہِ ساتَن پُلسہٕ وٲلِس کانٛہہ پرابلم چھُ گژھان، تِم چھِ تھانس کُن گژھان۔ کیٛاہ چھِ گژھان؟ تِم چھِ تھانس کُن گژھان، ہُہ چھُ کیمپس کُن گژھان۔ ایمان وٲلِس چھُ خۄدایَن یہِ پروٹیکشن تھوٚومُت، یِم مدرس، یِم خانقاہ، یِم مساجد، یہِ دعوتٕچ کٲم۔ ییٚمہِ ساتَن جوان اَتھ سۭتۍ رٔلِتھ روزِ، خۄدا کٔرِس رٲچھ، أمِس یی سرکل أنٛدۍ أنٛدۍ گنٛڈنہٕ، أمِس ہیٚکہِ نہٕ کانٛہہ تہِ اٹیک کٔرِتھ۔ دُنیاہُک فتنہٕ اور بے داغ جوٲنی روزٮ۪س، بے داغ جوٲنی روزٮ۪س، أمۍ سُنٛد روزِ اکھ کردار اکھ، أمۍ سٕنٛز کرن مثال پیش، یہِ گوٚو جوان آسُن، یہِ گٔے کوٗر آسٕنۍ۔ حضرت مریم سُنٛد چھُ وَنان، خۄداے سوٗزِن سارنٕے یِژھے کورِ، یِژھے بیٚنہِ سوزِن سارنٕے۔ حضرت مریم سُنٛد برار چھُ کُس دِوان؟ قرآن چھُ دِوان۔ کہِ أمِس چھُنہٕ کانٛہہ تہِ خطا، أمۍ سٕنٛدِس دامنَس پٮ۪ٹھ یی ختمِ انبیاء، أمۍ سٕنٛدِس دامنَس پٮ۪ٹھ یی نماز۔ ایسی جوانی ہو، ایسی بے داغ جوانی ہو۔ ہاں۔ یہِ کَتَتھ میلہِ؟ یہِ میلہِ یِمَن کامٮ۪ن منٛز، یہِ میلہِ نہٕ بیٚیہِ کُنہِ جایہِ۔ یہِ میلہِ دعوتٕچ کامہِ سۭتۍ، ییٚمہِ ساتہٕ جُڑِتھ روزو، ییٚمہِ ساتہٕ مدارسن سۭتۍ اِن ٹچ روزو، خانقاہن سۭتۍ، علماہن سۭتۍ پَنُن رٲبطہٕ تھاوو، اَدٕ میلہِ یہِ چیٖز۔ ایسے نہیں ملتی ہے۔ تہٕ جناب رسول اللہ صلی اللہ علیہ وسلم یُس عقیٖد ہیٚچھنو، یہِ بنوو مدینہ المنورہ یُس ماحول اوس، سُہ بنوو جنتُک نِشان، جنتُک نِشان بنووُن سُہ، جنتُک نِشان بنووُن۔ اللہ اکبر۔ یا اکھ خوتوٗن اکھ چھِ یمن پٮ۪ٹھ چھِ کران سُہ سفر، واتان چھِ مکہ المکرمہ۔ اور مکہ المکرمہ منٛز چھُ آسان تَمہِ ساتہٕ دور خلافت چلان حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ اور یہِ خوتوٗن چھُ جوان تہِ آسان، أمِس چھُ سٮ۪ٹھاہ مال تہٕ پونٛسہٕ تہِ سۭتۍ آسان۔ حضرت عمر فاروق ٲسۍ بڑٕ جلٲلۍ، ان الشیطان لا یخاف من عمر، کہِ شیطان چھُ کھۄژان حضرت عمرس۔ یپٲرۍ چھُ عمر پکہِ، تپٲرۍ چھُنہٕ شیطان باران پکنس کینٛہہ تہِ۔ ان الحق یدور الی ما یدور عمر۔ حق چھُ تُکنُے پکان، یوکُن عمر آسہِ پکان۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، مقام ابراہیم چھِ، یتھ پٮ۪ٹھ حض آسو زٕ رکٲژ نماز پران، وحی تی وۄتھان، تی کٔرِو، یہِ عمر چھُ ونان۔ اللہ اکبر۔ یہِ عمر چھَنہٕ لۄکٕٹ شخصیت کینٛہہ تہِ، خلیفہ راشد چھُ۔ اور حضرت عمر چھِ ونان، وَن سا، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ ژےٚ کیٛازِ کٔرٕتھ یہِ حرکت؟ ژےٚ کیٛازِ آے کُنی زٔنۍ؟ ژےٚ کیٛازِ تُلُتھ نہٕ سفرس منٛز کانٛہہ سۭتۍ؟ ژےٚ تعلیٖم چھَنے سرکارِ خاصن دِژمٕژ کہ الا لا یحل لامرأة ان تؤمن بالله والیوم ان تسافر الا ومعها محرمة۔ الا لا تسافرن امرأة الا ومعها محرم۔ کہ کانٛہہ زٔنۍ ہیٚکہِ نہٕ سفر کٔرِتھ کینٛہہ، تا کہ تس سۭتۍ گژھِ کانٛہہ محرم آسُن، کانٛہہ پنُن تیُتھ ریلیٹِو آسُن، یس سۭتۍ نہٕ نکاح جٲیز چھُ کینٛہہ تہِ۔ حجس گژھِ خوتوٗن، ییٚتہِ پٮ۪ٹھ درٛاے یہِ، أمِس چھُے نہٕ کانٛہہ سۭتۍ، اس پر حج فرض نہیں ہے۔ یوٚتام أمِس کانٛہہ محرم آسہِ سۭتۍ، خاندار گژھٮ۪س سۭتۍ آسُن، بوے گژھِ سۭتۍ آسُن، مام گژھِ سۭتۍ آسُن، پِتٕر گژھِ سۭتۍ آسُن، نیٚچوٗ گژھِ سۭتۍ آسُن، تیٚلہِ گژھٮ۪س حج فرض، ورنہ حج فرض نہیں ہے۔ تس گژھِ تیٚلہِ فرض، ییٚلہِ یا تہٕ گژھِ سُہ بیٚکہِ سُنٛد خرچہٕ تیار کرٕنۍ، تیٚلہِ گژھِ تس حج فرض، نتہٕ چھَنہٕ حج فرض تس کینٛہہ۔ اہن حض، اتھ بنٲیتن کُس کیٛاہ قانوٗن بنایہِ، اَسہِ کیٛاہ چھِ اتھ؟ اَسہِ چھُ قانوٗن بنٲیِتھ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یہِ کیٛاہ؟ یہِ ہیٚکہِ نہٕ سفر کٔرِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ سفر کٔرِتھ کینٛہہ، یوٚت تام نہٕ أمِس سۭتۍ کانٛہہ محرم آسہِ۔ یہِ چھِ صنفِ نازک، أمِس زَن گٔے پرٛابلِم کانٛہہ بَچہِ، چلو تھٲیِن ہُتہِ، أمِس زَن گٔے پرٛابلِم، تَتے بھیٖڑ چھِ آسان، یہِ کوٚت گژھِ، یہِ کَس خۄدایَس وَنہِ تَمہِ ساتہٕ؟ لہذا اِسلامٕکۍ یِم اصوٗل چھِ، یِم چھِ ایتھینٹِک آسان اور یِمَن منٛز چھُنہٕ یہِ حظ یہِ کُنہِ تہِ قٕسمُک کانٛہہ پھیرٕ فرق آسان کینٛہہ، یِم گژھِ سۭتۍ آسُن۔ حضرت عمر فاروقن ووٚن، "ژےٚ کیٛازِ آیَکھ، ژےٚ کیٛازِ کوٚرُتھ کُنی زٔنۍ سفر؟" تٔمۍ ؤنۍ پَنٕنۍ کینٛہہ پرٛابلِم، یَتھ پٮ۪ٹھ اَسہِ گوٚو مسلہٕ، یَتھ پٮ۪ٹھ مجبوٗری ییٖژاہ چھِ شریعت وَتھ ترٛاوان یا۔ اَہن حض، کانٛہہ چھِ یہِ حض یہِ مرنَس تیار، أمِس چھُ زُوُک خطرٕ، وۄنۍ ژھانٛڈِ یہِ محرم، یہِ مٔرِتھ گژھِ تہٕ تَمہِ ساتہٕ شریعت دروازٕ یَلہٕ ترٛاوان۔ ٹھیٖک چھُ، گژھ ژٕ کرناو پانَس چیک اپ، کرناو ژٕ ٹرٛیٖٹمٮ۪نٛٹ کرناو، کینٛہہ چھُنہٕ پَرواے، ڈاکٹر کرن کنسلٹ، کرناو ژٕ پانَس علاج۔ مگر خام خواہ چکر کرنہٕ درٛاے یَتھ پٮ۪ٹھ گٔے ہو گُلمرگ اَپٲرۍ اَپٲرۍ آے پھِرِتھ، اب کیٛاہ مجبوٗری ہے بھائی؟ ژےٚ فرموو نہ، یوٚتام نہٕ محرم، ژےٚ کیٛاہ کوٚرُتھ؟ مےٚ چھِ کینٛہہ مجبوٗری۔ اچھا، ٹھیٖک چھُ۔ پَتہٕ پرُژھ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ اَکھ سوال اَکھ۔ کیٛاہ اَکھ سوال اَکھ پرُژھُن؟ اَدٕ ژٕ وَن مےٚ، یَمن پٮ۪ٹھ آیَکھ ژٕ یور؟ ژٕ چھُکھ جوان سال تہِ، اور ژےٚ چھِ یہِ حظ یہِ مال تہِ سۭتۍ، ژےٚ کیٛاہ باسے؟ دوٚپُن، امیر المومنین، مےٚ باسیو یَمن پٮ۪ٹھ مکس تام سٲری أکسٕے مٲلِس ماجہِ۔ سٲری چھِ أکسٕے مٲلِس ماجہِ۔ اللہ اکبر۔ حضرت عمر فاروق رضی اللہ تعالیٰ، عبداللہ بن عمر، اَڑٮ۪ن رِوایتن منٛز چھُ وَنان عبداللہ بن عمر، اَڑٮ۪ن منٛز چھُ یِوان حضرت عمر فاروق سُنٛد چھُ یہِ واقعہ۔ پکان چھِ أکِس غٲر گٹھ جاے، چھِ ہورٕ جنگلس منٛز أکِس جایہِ۔ ہورٕ جنگلس منٛز چھِ أکِس جایہِ، اَتہِ چھُ پۄہل اکھ۔ یہِ پۄہل اکھ، أمِس ووٚن، "ہے، مےٚ گژھِ اَتہِ دۄد آسُن۔ ژھاوجہِ دۄد چھُم ضوٚرَتھ۔" دوٚپُن، "یِم چھِنہٕ مے کینٛہہ، بہٕ کِتھ کٔنۍ ہٮ۪کَے دِتھ؟" دوٚپُن، "اَدٕ کینٛہہ چھُنہٕ پَرواے۔" أمِس توٚر فِکرِ، نہ، یہِ نہ چھَنہٕ خٲلی، یا چھُ کُس تام ماجہِ ہُنٛد گوٚبرٕے، یہِ چھُ کُس تام ماجہِ ہُنٛد گوٚبرٕے، یَس اَندَر ییٖژاہ غٲرت چھِ، بے غٲرت چھَنہٕ کینٛہہ تہِ۔ وۄنۍ کیٛاہ چھِ وَنان؟ اَدٕ ژٕ کَر کٲم اَکھ، بہٕ دِمے پونٛسہٕ، ژھاوجی کَرَتھ مےٚ حوالہٕ۔ تٔمِس وَنَکھ، ژٕ وۄنۍ کھیٚیہِ بیٚگیٛاڈ۔ کیٛاہ کھیٚیہِ؟ بیٚگیٛاڈ۔ اَسہِ اوس ییٚتہِ بُزرگ اَکھ آسان بستی منٛز، سُہ اوس وَنان، أڑۍ پٔہلۍ چھِ آسان، تِم چھِ بے ایٖمٲنی کَران، تیٖر نِوان کھٮ۪تھ، پَتہٕ چھِ گگُر رَٹان ییٚتٮ۪تھ۔ کیٛاہ چھِ رَٹان؟ پَتہٕ چھِ قسم ہاوان، ییٚمہِ زُوُک قسم، مےٚ کھیٚیہِ نہٕ چٲنۍ چیٖز، مےٚ کھیوٚو نہٕ چون کَٹھ کینٛہہ، ییٚمہِ زُوُک قسم۔ مےٚ دوٚپ، گگُر اوس، کیٛاہ ووٚن تٔمۍ کیٛاہ؟ یہِ کیٛاہ، یہِ چھِ بددیانتی، اَپزُے قسم ہاوان، اَپزُے قسم ہاوان، لُکَن مال کھٮ۪وان، پَگاہ کیٛاہ دِ خۄدایَس برٛونٛہہ کِنۍ جواب؟ کَمہِ بُتھِ گژھن جنابِ رسوٗلِ پاک صلی اللہ علیہ وسلم؟ غٲلبَس تہِ آے خبر، غٲلب اوس نہ شراب چٮ۪وان، تٔمۍ کیٛاہ ووٚن لاسٹَس؟ یہِ کَمہِ بُتھِ گژھکھ ژٕ خانہ کعبہ غٲلب؟ ژےٚ یی نہ شرم کِہیٖنۍ تہِ، شراب چھُکھ چٮ۪وان۔ شراب چٮ۪کھ اورٕ گژھکھ خانہ کعبہ، کَمہِ بُتھِ گژھکھ تور؟ تٔمِس تہِ آو سمجھ لاسٹَس پٮ۪ٹھ، اَسہِ آو نہٕ سمجھ وٕنہِ کینٛہہ۔ أسۍ چھِ بیٚیہِ تی کران، ژیٖرۍ پَرو توبہٕ، تٔمِس کرو بیٚیہِ تی۔ صُبحَس آسو بیٚیہِ چرسہٕ سِگریٹ چٮ۪وان۔ صُبحَس آسو بیٚیہِ ہُتہِ بوتل آسہِ۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن۔ آ میانیو بایو بُزرگو دوستو، یہِ کیٛاہ چھُ؟ یہِ چھُ سُہ زہر یُس زہر جانمرگی چھِ کران۔ ہیٚمہِ زہر سۭتۍ چھِ اِنسان فزِکلی ڈیتھ گژھان تَس، مگر ہیٚمہِ سۭتۍ چھِ قبر دَزان۔ قبر دَزان، ٹنٛگ ٹنٛگ چھِ آسان کران، مار چھُس پٮ۪وان، چوب چھُس پٮ۪وان، خۄدایَس بغٲر چھُنہٕ بیٚیہِ کانٛہہ بوزَن وولُے کینٛہہ۔ فرماو، یُس ییٚتہِ چیٚیہِ شراب، یُس ییٚتہِ کَرِ ڈرٛگٕز استعمال، جنتٕچ شراب میلٮ۪س نہٕ کینٛہہ۔ جنتٕچ شرابن طہورا میلٮ۪س نہٕ کینٛہہ، تَمہِ نِش گژھِ محروٗم۔ کیٛازِ چٮ۪مو أسۍ؟ کیٛازِ کَرو تِم منشیات استعمال یِم خۄدایَن حرام چھِ کٔرمٕتۍ؟ یِم پونٛسہٕ تھاوو بچٲیِتھ، یِم کَرو کُنہِ دیٖنی کامہِ منٛز اِنویسٹ، کُنہِ کاربارَس منٛز لاگو، کینٛہہ چیٖزا کھٮ۪مو پانَس، صحت بَناوو، صحت تہِ خراب، مال تہِ خراب، لوٗکھ تہِ تنٛگ، مول موج تہِ ناراض، خۄداے تہِ ناراض۔ تہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ دوٚپُن، مےٚ چھِ یَتھ پٮ۪ٹھ مجبوٗری، اَوَے مےٚ چھِ یَتھ پٮ۪ٹھ مجبوٗری، مجبوٗری ہِنٛدۍ وجہ۔ یہِ کیٛاہ چھِ وَنان؟ مےٚ باسیٛا أکسٕے مٲلِس ماجہِ۔ ہُمِس چھِ وَنان کیٛاہ؟ اَدٕ کیٛاہ چھِ پَرواے، تیٚلہِ دِ ژھاوٕے۔ دوٚپُن، فأين الله؟ ینگ بلڈ چھِ، ینگ بلڈ چھِ بالکل۔ اور یِمَن ینگ بلڈ یِم آسان، تِہِنٛدِ خٲطرٕ گُناہ کَرُن چھُ بالکل سہل آسان۔ مگر حضرت عمر فاروق کیٛاہ چھِ وَنان؟ حضرت عمر فاروق چھُ أمِس امتحان وَنان، فأين الله؟ تیٚلہِ ہاو مےٚ خۄداے کَتہِ چھُ تیٚلہِ؟ سُہ چھا ژوٚلمُت کُن؟ سُہ چھا کُنہِ جایہِ ژوٗرِ بِہِتھ؟ کہِ مُسلمان سٕنٛدٮ۪ن أچھَن پٮ۪ٹھ، أمۍ سٕنٛدٮ۪ن اَتھَن پٮ۪ٹھ، أمۍ سٕنٛدٮ۪ن کھۄرَن پٮ۪ٹھ، أمۍ سٕنٛدِس سونٛچنَس پٮ۪ٹھ، أمۍ سٕنٛدِس دٮ۪ماغَس پٮ۪ٹھ چھِ سنتِر آسان بِہِتھ۔ اور سُہ چھُ نظر تھاوان، مےٚ چھُ خۄداے وٕچھان، بہٕ ہٮ۪کہٕ نہٕ یہِ غلط کٔرِتھ کینٛہہ۔ مےٚ ٲسۍتَن وٕچھان کانٛہہ یا مَتہٕ ٲسۍتَن وٕچھان، مگر وٕچھَن وول چھُ وٕچھان۔ لہذا تَس سۭتۍ ہٮ۪کہٕ نہٕ بہٕ ژھٮ۪پٲرِتھ۔ اچھا، حضرت عمر فاروقن دوٚپ، ہے، نفر چھِ بَڑٕ ٹاف، نفر چھِ بَڑٕ ٹاف، کینٛژھا حوصلہٕ افزٲیی کَروس۔ کیٛاہ کَرو؟ سُہ اوس نہٕ کُس تام، سُہ اوٚن چھُ اوسمُت کُس تام، سُہ اوس پچھاوان نفر کیُتھ چھُ۔ تَتھ چھِ وَنان قیافہ شناس۔ قیافہ شناس، یعنی کہِ اِنسان سٕنٛز ایٚکٹِوِٹیٖز وٕچھِتھ یا اِنسان سٕنٛز شکل و صوٗرت وٕچھِتھ چھِ پچھان، یہِ اِنسان کَمہِ آیہِ آسہِ۔ یہِ تہِ چھِ اَکھ علم اَکھ۔ أمۍ سُنٛد مِزاج کیُتھ آسہِ، أمۍ سُنٛد مِزاج کیُتھ۔ حضرت عمر رضی اللہ تعالیٰ عنہس توٚر فِکرِ کہِ ہے، نفر چھِ بَڑٕ ٹاف، نفر چھِ بَڑٕ ٹاف، لہذا کٔرِتھ أمِس پَزِ کینٛہہ کَرُن۔ ہُہ اوٚن اوس کیٛاہ کَران؟ پچھاوان۔ سُہ گوٚو اَکہِ دۄہ، ووت بادشاہَس نِش۔ بادشاہَس چھِ پَتہ، ہے، یہِ چھِ بَڑٕ سایکالجی زانان، یہِ چھِ بَڑٕ ٹاف نفر۔ أمِس دوٚپُن، مےٚ مُتعلِق وَن تہٕ کیٛاہ چھُ؟ چھُ بادشاہ؟ دوٚپُن، مےٚ حظ چھُکھ وَنان، ژٕ حظ چھُکھ وٲنۍ کوٚٹ۔ کیٛاہ ووٚن؟ ژٕ چھُکھ وٲنۍ کوٚٹ، ژٕ نہ حظ چھُکھ نہٕ بادشاہ کینٛہہ۔ ہے، یہِ کیٛاہ سا گوٚو؟ یہِ چھِ تیٚلہِ مےٚ کیٛاہ کَران؟ لیٚکھ ژاران۔ تیٚلہِ کیٛاہ چھِ کَران یہِ؟ تیٚلہِ چھِ مےٚ لیٚکھ ژاران۔ اگر بہٕ بادشاہ چھُس، یہِ چھُ مےٚ وَنان، ژٕ چھُکھ مےٚ وَنان، ژٕ چھُکھ بادشاہ زاد، ژٕ چھُکھ بادشاہ ہِش زاد، مگر ژٕ چھُکھ وَنان، یہِ چھُ وٲنۍ کوٚٹ۔ یہِ کیٛاہ دٔلیٖل؟ وۄنۍ چھُ تِم بادشاہ ٲسۍ بَڑٕ خطرناک ٲسۍ آسان، تِمَن اگر کینٛہہ خلاف مِزاج گژھِ ہے، تِم ٲسۍ فوراً پھاسہِ کُٹھِس کھالان۔ دوٚپُن، یہِ ہسا چھِ چٲنۍ کَتھ ٹھیٖک، مگر بہٕ حظ دِمَے ثٲبِت کٔرِتھ۔ کیٛاہ دِمَے؟ بہٕ دِمَے ثٲبِت کٔرِتھ۔ کیٛاہ دِکھ ثٲبِت کٔرِتھ؟ دوٚپُن، مےٚ حظ کٔر ییٖژاہ بٔڑ کٲم۔ اگر ژٕ بادشاہ کوٚٹ آسہٕ ہاکھ، ژٕ دِہاکھ مےٚ کُنہِ جایہِ جٲگیٖر۔ کیٛاہ دِہاکھ؟ جٲگیٖر دِہاکھ۔ مگر ژےٚ ووٚنُتھ مےٚ، نیٖرِو أمِس دِیِو فلٲنۍ جایہِ یوٗتاہ یوٗتاہ راشن۔ یوٗتاہ یوٗتاہ دِیِو راشن۔ ژٕ نہ حظ چھُکھ نہٕ بادشاہ کوٚٹ کینٛہہ، ژٕ چھُکھ وٲنۍ کوٚٹ۔ آیہِ تحقیٖق کرنہِ، بادشاہ چھُ وۄنۍ تحقیٖق کران، یِتھے اَنہِ خٲلی کوٚرُن نہٕ فٲصلہٕ۔ دَپان، واقعی، یہِ کیٛاہ دٔلیٖل؟ بہٕ کرٕ تحقیٖق، یہِ کیٛاہ وَنان؟ بہٕ ہے بادشاہ زاد اوسُس۔ دَپان، کران چھِ یہِ تحقیٖق، کران چھِ تحقیٖق، دوٚپُن، اَوَے پَزے، یُس بادشاہ اوس، یہِ اَصلی بادشاہ اوس، تٔمِس اوس نہٕ اولاد کینٛہہ۔ تٔمِس اوس نہٕ اولاد کینٛہہ، تِم اوٚننکھ ژٕ منٛگتہٕ۔ اور چون مول یُس اوس، سُہ اوس بِزنِس مین۔ سُہ کیٛاہ اوس؟ چون مول اوس بِزنِس مین۔ اَوَے چھِ ژےٚ یِمَے اطوار، یِمَے خصائل، مٲلِس ماجہِ ہٕنٛدۍ خصائل چھِ آسان واریاہ۔ اِنسان کوٗتاہ تہِ چھُپایہِ، خاندٲنی اوصاف چھِ آسان، تِم چھِ نیران۔ حضرت امام شافعی رحمہ اللہ گٔے أکِس جایہِ چھِ بِہِتھ، بیٚہان کھٮ۪وان چھِ، پچھان وول چھُ فوراً پچھان، ژٕ کَمہِ خاندانُک چھُکھ؟ مےٚ باسان، ژٕ ما چھُکھ فلٲنۍ خاندانُک؟ دوٚپُن، اہن حظ، بِلکُل چھُس بہٕ تَمی خاندانُک۔ تہٕ یہِ چھُ آسان، یہِ چھُ اکھ نیچرلی چیٖز، یہِ چھُنہٕ کانٛہہ خٲمی آسان کینٛہہ، یہِ چھُ اکھ چیٖز اکھ۔ تہٕ عمر فاروق چھِ پچھان کہِ نفر چھِ بَڑٕ ٹاپ، نفر چھِ بَڑٕ ٹاپ، لہذا کٔرِتھ کیٛاہ کٔرِو؟ أمِس دِیِو کینٛژھا انعامہ شنعامہ۔ گویا سانہِ خٲطرٕ چھِ سبق، اگر سون کانٛہہ بچہٕ پانٛژھ ٹایم نماز چھِ پران، پرنس منٛز چھِ یہِ طاقت، بھائی اس کو کچھ گفٹ بھی دے دیا کرو۔ أمِس گژھِ حوصلہ افزٲیی، یہِ پکہِ برونٛہہ کُن۔ یا بیٚیہِ کانٛہہ بستی منٛز چھِ کانٛہہ بچہٕ قٲبِل، أمِس کٔرِو وقتاً فوقتاً حوصلہ افزٲیی، أمِس دِیِو کینٛژھا، یہِ پکہِ برونٛہہ کُن۔ حضرت عمر فاروق چھُ أمِس انعام دِوان، اور تِم ٲسۍ نہٕ لۄکُٹ انعام دِوان کینٛہہ تہِ۔ یہِ آسہِ 1.5 لچھس، 2 لچھن آسہِ یہِ مال، یہِ سورُے، گژھان چھُ تور، تَتہِ گژھان ہُمِس، دَپان، "ہے، ژٕ کر سا کٲم، ژٕ دِ سا یہِ سورُے مےٚ۔" عمر فاروق ما چھِ لۄکٕٹ پایہِ شخصیت، تٔمۍ سُنٛد وَنُن کُس ہیٚکہِ پتھر ترٲیِتھ؟ دَپان، ٹھیٖک حظ چھُ۔ دوٚپ، بیٚیہِ اوس یہِ غلام، غلام مطلب گوٚو کھٮ۪ن چٮ۪نا، باقٕے نہٕ کانٛہہ چیٖز۔ غلام مطلب اوس، أمۍ سُنٛد کانٛہہ پراپرٹی یی نہٕ أمِس تھاونہٕ، بالکل ییٚمِس یہِ کھٮ۪ن چٮ۪ن دِنہٕ، باقٕے کَرِ یہِ خدمت پنٛنِس آغس، پنٛنِس مٲلکَس کَرِ یہِ خدمت۔ کوٚرُن آزاد۔ کیٛاہ کوٚرُن؟ دوٚپُن، یہِ کَرُن ژٕ آزاد۔ یہِ ترٛاوُن ژٕ یَلہٕ۔ یہِ کِسا یہِ چھُے، یہِ کِسا یہِ چھُ، یہِ تہِ کر سورُے أمِس حوالہٕ۔ خۄدایَن کٲژنَس غُربت تہِ، خۄدایَن کٲژنَس غُلٲمی تہِ۔ کَمہِ سۭتۍ؟ خوفِ خۄدا۔ ان اکرمکم عند اللہ اتقاکم۔ تۄہہِ منٛز زیادٕ عزتہٕ وول چھُ سُہ یُس خۄدایَس زیادٕ کھوژان وول۔ یُس خۄدایَس زیادٕ کھوژان وول۔ عزت، وللہ العزۃ، خۄدایَس خٲطرٕ چھِ عزت، ولرسولہ، تسٕنٛدِ رسوٗلَس خٲطرٕ، وللمؤمنین، ایمان والٮ۪ن خٲطرٕ، ولکن المنافقین لا یفقہون، مگر منافقن چھَنہٕ یہِ کتھ فکرِ تران کینٛہہ تہِ۔ منافقن چھَنہٕ یہِ کتھ فکرِ تران۔ اکھ صحابی اکھ چھُ ابو مرثد، ابو مرثد یُس اوس، یہِ اوس اسلام برونٛٹھ، أمِس ٲس غلط افیئرس أکِس زنہِ سۭتۍ۔ پتہٕ چھِ یہِ اسلام انان جناب محمد رسول اللہ۔ اور تتہِ یُس تتہِ صحابی چھُ آسان، أکِس سیکنڈس یُس جناب رسول پاک صلی اللہ علیہ وسلم خدمت منٛز بیوٗٹھ، تتھ گوٚو خاتمہ بالخیر، خاتمہ بالایمان گوٚو تس۔ تس برابر ہٮ۪کن نہٕ پوٗرٕ اُمتٕکۍ قطب، ابدال، اولیاء گٔژھِتھ کینٛہہ۔ تِم پیٖستن پنُن پان پوٗرٕ زندگی، 100 ؤرۍ، 200 ؤرین، مگر ہُمِس صحابیس ہٮ۪کن نہٕ وٲتِتھ کینٛہہ تہِ۔ ابو بکر سٕنٛز سۄ اکھ راتھ یُس تٔمۍ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن سۭتۍ غارِ ثورس منٛز دِژمٕژ چھےٚ، اللہ کی قسم، پوری دنیا کے قطب، اولیاء، ابدال، اخیار سارے مل کر محنت کریں، زہد کریں، عبادتیں کریں، ریاضتیں کریں، لیکن ابو بکر کی ایک رات کا مقابلہ نہیں کر سکتے۔ اہن حض۔ ابو مرثد چھُ، نظر پیٚیَس جناب رسول پاک صلی اللہ علیہ وسلم، صحبت میجایہِ۔ آہا، یہِ اوس سیکنڈن منٛز بدلان، نبی سٕنٛز نظر کٲنٛسہِ پیٚیہِ، صحبت گژھِ نہٕ، یہ کوئی چھوٹا معاملہ نہیں ہے بھائی۔ ہاں، نظرن چھِ اکھ اٹریکشن اکھ آسان، اکھ تٲثیٖر اکھ آسان۔ نگاہِ مردِ مومن سے۔ اقبال اوسا تیٚلہِ ڈوٚلمُت؟ علامہ اقبال کیٛاہ وَنان؟ نگاہِ مردِ مومن سے بدل جاتی ہیں تقدیریں، جو ہو ذوقِ یقیں پیدا تو کٹ جاتی ہیں زنجیریں سے۔ یہِ صحبت ٲس تٲثیٖر آسان۔ یُس صحبتس آسہِ بیوٗٹھمُت جناب محمد رسول اللہ، أمۍ سُنٛد کیٛاہ حال آسہِ؟ اور پتہٕ تِمو منٛز تہِ ژٲرِتھ گٲرِتھ گۄڈٕنیُک حضرت ابو بکر صدیق رضی اللہ تعالیٰ، دوٚیِم عمر فاروق رضی اللہ، ترٛیٚیِم عثمان ذی النورین رضی اللہ، تہٕ ژوٗرِم گوٚو حضرت علی مرتضیٰ۔ ارحم بامتی و بامتی ابو بکر، ساروی کھۄتہٕ رحیم شفیق چھُ حضرت ابو بکر۔ ہاں، و اشد فی امر اللہ عمر، عمر چھُنہٕ خۄداے سٕنٛدِس حُکمَس منٛز کمپرومائز کران کینٛہہ تہِ۔ خۄداے سٕنٛدِس حُکمَس منٛز گژھِ نہٕ کمپرومائز کینٛہہ تہِ۔ اس کے لیے کوئی عمر چاہیے۔ و اصدقہم حیاء عثمان، ساروی کھۄتہٕ زیادٕ حیا چھِ کران، حیا چھُ عثمانَس، چھُ یوٗتاہ حیا، یوٗتاہ باپردٕ، بیٚہن واجیٚنۍ اَنٕرِش کورِ چھِ آسان، یوٗتاہ حیا چھُ عثمانَس۔ فرموو، عثمانَس نِش چھِ فرشتہٕ تہِ حیا کران۔ عثمانَس نِش چھِ۔ ہاں، و اقضاہم علی، اور ساروی کھۄتہٕ فٲصلہٕ کرن وٲلۍ، ساروی کھۄتہٕ ججمنٹ پاور یۄس چھِ، سُہ ہسا گوٚو حضرت علی رضی اللہ تعالیٰ عنہ۔ حضرت علی رضی اللہ تعالیٰ عنہ۔ و اقضاہم علی۔ ابو مرثد چھُ اسلام انان، نظر چھس پیوان جناب محمد رسول۔ تو حالت ہی بدل گئی، سسٹم ہی بدلیو۔ وۄنۍ چھُ ہُہ اوس انوالو گۄڈٕنہِ پٮ۪ٹھٕے، سُہ اوس چونکہ افیئرس ٲسۍ چلان۔ حضرت ابو مرثد چھُ اسلام قبول کران، وۄنۍ چھُ گژھان ٹُکرِ چھِ لگان چکرا، کُنہِ کامہِ چھِ گژھان۔ اور سُہ خوتوٗن چھُ وٕچھان کہِ ابو مرثد آو۔ اور ابو مرثد چھُ وَنان، ٹھیٖک چھُ، آز یُس نایٹ چھُ، سُہ گُزارو أسۍ اِنشاءاللہ فلٲنۍ جایہِ۔ ابو مرثد چھُنہٕ جواب دِوان کینٛہہ۔ ہتا ژےٚ کیٛاہ چھُ، زوٚر چھُکھا گوٚمُت؟ کوٚل چھُکھا گوٚمُت؟ ییٚمہِ ساتہٕ مونُن نہٕ کینٛہہ، آیہِ نزدیٖک، کران چھِ تھپھ، اے خبردار، یِنہٕ اَتھٕ اَنَکھ یوکُن، بہٕ ژھٕنے شمشیرِ سۭتۍ اَتھٕ تُلِتھ۔ ہٮ۪س کٔرۍ زِ، یِنہٕ اَتھٕ اَنَکھ۔ دوٚپُن، خٲرٕے چھا، کیٛاہ دٔلیٖل؟ ژٕ اوسُکھ نا وَدان آسان، بہٕ دِمہٕ نا چٲنِس وَننَس جواب؟ بہٕ وَنہٕ نا ژےٚ تہِ، بہٕ چھُسے یِتھ پٲٹھۍ کران، بہٕ چھُسے ہُہ کران، بہٕ چھُسے یہِ کران، تِژھ کَتھ چھَنہٕ کینٛہہ۔ بِلکُل نہٕ کینٛہہ۔ کیٛازِ؟ مےٚ پوٚرمُت لا الہ الا اللہ محمد رسول اللہ۔ وۄنۍ ہیٚکہِ نہٕ گٔژھِتھ۔ یُتھ کِردار اوس صحابہ کرام۔ اہن حض، اکھ شخص اکھ چھُ پکان، أمِس چھُ کمل راوان، أکِس جایہِ چھِ أمِس کمل راوان، ؤری چھُ برابر گژھان۔ ؤہرۍ پتہٕ چھِ یہِ گژھان، ہے، مےٚ راوِ اَکہِ دۄہ کمل یپٲرۍ۔ باسان اَتے یہِ کمل، اور یُتھُے اَتھ اَتھٕ چھِ لاگان، یہِ چھِ بوٗسنیمٕژ آسان، یہِ چھَنہٕ تھپھ یِوان کرنہٕ۔ کہِ ؤہرِس تام چھُنہٕ کٲنٛسہِ اَتھ اَتھٕے لوگمُت کینٛہہ۔ یُس سسٹم آو، یہِ چُٹھکٮ۪ن ہُنٛد، یہِ دروازن ہُنٛد، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یہِ آو پتہٕ، ییٚمہِ ساتہٕ اَسی لوٗکھ آے۔ صحابہ کرامن بس پردٕ ترٛووُکھ، بس۔ کانٛہہ چھُنہٕ کٲنٛسہِ ہٕنٛدِس چیٖزس سۭتۍ چھیڑٲنی کینٛہہ۔ کانٛہہ چھُنہٕ کٲنٛسہِ ہٕنٛدِس چیٖزس سۭتۍ چھیڑٲنی۔ تہٕ یہِ اوس، یہِ کَمیُک اثر اوس؟ یہِ کہِ خۄداے چھُ پرٛٮ۪تھ جایہِ وٕچھان، اللہ تعالیٰ سٕنٛز ذات چھُ پرٛٮ۪تھ جایہِ حٲضِر تہٕ نٲظِر، سُہ چھُ وٕچھان۔ اور یہِ اوس، یہِ معاشرٕ اوس، یہِ اوس بَڑٕ پاک تہٕ صاف معاشرٕ بَنیومُت۔ اَکھ نفرا اَکھ چھُ، یہِ چھُ گژھان، یہِ چھُ کَران یِہوٚے کاربار چھُ کَران، مطلب دال چھِ ہٮ۪وان لوٗکَن، رازما چھِ ہٮ۪وان، مکٲے چھِ ہٮ۪وان، ہُمہِ علاقہٕ اَنان، ییٚمہِ علاقہٕ کٕنان، یِتھَے پٲٹھۍ۔ اور أمِس چھِ اَتھ منٛز 4 رٮ۪تھ لَگان۔ کٔژ حظ چھِس لَگان؟ 4 رٮ۪تھ چھِ لَگان۔ أمِس آو اَکہِ دۄہ سونٛچ، ہے، ٹھیٖک چھُ، 4 رٮ۪تَن چھُس بہٕ پنٛنہِ گَرِکٮ۪ن نِش دوٗر روزان۔ بہتر چھُ بہٕ کَرٕ ییٚتہِ تہِ اَکھ نِکاح۔ کیٛاہ کَرٕ؟ ییٚتہِ تہِ کَرٕ، 4 رٮ۪تَن آسہٕ ییٚتہِ بیٚہوان، پَتہٕ آسہٕ اورٕ گژھان۔ ٹھیٖک چھُ، کوٚرُن نِکاح۔ مگر نِکاح کوٚر، سُہ اوس مُفتی مظفر صٲب وَنان، اَسہِ اگر کانٛہہ یِوان چھُ پرٛژھنہٕ خٲطرٕ، بہٕ کَرَس بیٛاکھ نِکاح، أسۍ چھِ وَنان گَرِ تھٲیزِ دروازٕ زٕ۔ کیٛاہ تھٲیزِ؟ دروازٕ تھٲیزِ زٕ، اَکہِ دروازٕ پیٚیہِ مار، بیٚکہِ دروازٕ آسَکھ ژَلان۔ توٚر نہٕ فِکرِ؟ اگر نِکاح چھُ بیٛاکھ دروازٕ تھٲیزِ، بہرحال شریعت چھُنہٕ منع کران کینٛہہ، لیکن چھِنہٕ أسۍ ہٮ۪کان تِم پَتہٕ ایفٲرڈ کٔرِتھ کینٛہہ، کینٛہہ چھِنہٕ ہٮ۪کان۔ یا چھِ گژھان پرٛانہِ کُن، یا چھِ گژھان نیٛاے، أمِس چھِ گژھان حق تلفی۔ فرموو، یُس یہِ حق تلفی کَرِ، کیٛاہ کَرِ؟ یُس یہِ حق تلفی کَرِ، پگاہ یی، یہِ آسہِ پیرالایز أکسٕے طرفہٕ کُن، یہِ آسہِ، یہِ کیٛاہ آسہِ؟ رٔہِتھ گوٚمُت اَکھ پاس۔ یہِ پاس آسہِ رٔہِتھ گوٚمُت۔ تٔمۍ کوٚر، ییٚمہِ ساتہٕ بہرحال یُس برابری کَرِ، تَس ہٮ۪کو نہٕ ؤنِتھ کینٛہہ تہِ۔ واریاہ چھِ، مولانا اشرف علی تھانوی رحمتہ اللہ علیہ ٲسۍ ترٛےٚ خانداری۔ رسوٗلِ پاک صلی اللہ تعالیٰ علیہ وسلم ٲسۍ کاہ ازواج مطہرات۔ صحابہ کرام، مگر کجا صحابہ کجا آئے؟ صحابن کیٛاہ کتھ کرو؟ تہٕ بہرحال ییٚلہِ برابری آسہِ کانٛہہ کرن وول، تہٕ شریعت چھَنہٕ منع تہِ کران، مگر برابری چھُس کرٕنۍ کھٮ۪نس منٛز، چٮ۪نس منٛز، پلو پوشاکس منٛز، کتھ باتھِ منٛز، باقٕے باقٕے۔ کُنہِ رَژھِ تہِ گژھِ نہٕ أمِس فرق گژھٕنۍ کینٛہہ، کُنہِ رَژھِ تہِ گژھِ نہٕ کٔمی گژھٕنۍ کینٛہہ۔ أمۍ کوٚر نِکاح، مگر ییٚمہِ ساتہٕ واپس آو، تہٕ یِم خاتوٗن چھِ آسان، یِم چھِ بَڑٕ یہِ حظ یہِ سمجھدار آسان۔ أمِس توٚر فِکرِ، آز چھِ باسان کیٛاہ تام چینجِنٛگ آمٕژ، آز چھِ باسان کیٛاہ تام بدلیومُت۔ أمۍ ووٚن نہٕ خاندارَس کینٛہہ۔ أمۍ کوٚر اَکھ بٔڑ موج اَکھ تیار، "ژٕ گژھ تہٕ فلٲنِس علاقَس منٛز، بہٕ دِمے کِراے تہِ سورُے کینٛہہ، ژٕ کَر تہٕ پَے، أمۍ ما چھُ بیٛاکھ نِکاح کوٚرمُت۔" سُہ بٔڑ موج گٔے تیار، وٲژ تہٕ دوٚپُن، "آ پَزی، أمۍ چھُ بیٛاکھ نِکاح کوٚرمُت۔ أمۍ چھُ بیٛاکھ نِکاح کوٚرمُت۔" بہرحال، ییٚمہِ ساتہٕ سُہ واپَس آے، دوٚپُن، "آ پَزے چھُ بیٛاکھ نِکاح کوٚرمُت۔" ہُہ اوس خوتوٗن، یۄس ٲس، سُہ تہِ ٲس دیٖندارٕے۔ دوٚپُن، "ٹھیٖک چھُ، بیٛاکھ نِکاح کوٚرُن، پَرواے چھُنہٕ، شرع شریٖف چھُنہٕ منع کران، تہٕ بہٕ کُس گٔیَس منع کرُن؟ کٔرِن، کینٛہہ چھُنہٕ۔ کیٛاہ کرِ؟ کٔرِن، کینٛہہ چھُنہٕ پَرواے۔" یُس دیٖندار آسہِ، سُہ چھُنہٕ پَتہٕ زیادٕ سَنان یِمَن کَتھَن، تٔمِس گژھِ نہٕ شرعی طور کانٛہہ پرٛابلِم گژھٕنۍ کینٛہہ۔ ہُہ چھُنہٕ وٕچھان سوسایٹی کیٛاہ چھِ وَنان، کَلچَر کیٛاہ چھِ وَنان، سماج کیٛاہ چھِ وَنان، یہِ چھُنہٕ سُہ وٕچھان۔ بہرحال، دوٚپُن، ٹھیٖک چھُ، خۄداے سُنٛد چھُ کَرُن یِتھ پٲٹھۍ، کینٛہہ کالا چھُ گژھان، یہِ چھُ گژھان تٔمِس نَیہِ خانداری نِش، اور تٔتی چھِ أمِس ہارٹ اَٹیک گژھان، أمِس چھِ ڈیتھ گژھان، أمِس گٔے ڈیتھ۔ أنِکھ لاش واش، دفنووُکھ سُہ۔ وۄنۍ چھُ وراثت بٲگراوُن۔ کیٛاہ حظ چھُ کَرُن؟ وراثت بٲگراوُن۔ أسۍ چھِ کَران باقٕے باقٕے چیٖزَن، أسۍ چھِنہٕ وراثت بٲگراوان، پَتہٕ چھِ حق تلفی گژھان۔ أسۍ چھِ سَمجھان پَنُن پان، أسۍ چھِ بَڑٕ اَصٕل مہذب، أسۍ چھِ وۄنۍ یَکوَٹَے۔ کیٛاہ چھُ؟ سُہ چھُ حق تلفی گژھان۔ مول گُزریو، نِچے چھِ زٕ، یِمن نِچن ہٕنٛدۍ نِچے، وراثت چھِ کُے، أکۍ سٕنٛدۍ چھِ ژور کھٮ۪وان، بیٚکہِ سٕنٛدۍ چھِ زٕے کھٮ۪وان۔ یہِ گٔژھ حق تلفی کِنہٕ یہِ گوٚو اِنصاف؟ ماجہِ صٲب، کَتھ کٔرِو۔ یہِ چھِ حظ حق تلفی کِنہٕ اِنصاف؟ حق تلفی چھِنہٕ؟ اَوَے فرموو، ییٚمہِ ساتہٕ میت گُزرِ، تَمہِ ساتہٕ ٲسۍزیو گۄڈٕ أمۍ سُنٛد کفن دفن کران۔ کیٛاہ ٲسۍزیو کران؟ کفن دفن کران۔ پتہٕ ٲسۍزیو أمۍ سُنٛد قرض تُلان۔ أمِس ما چھُ کینٛہہ قرض، سُہ ٲسۍزیو ادا کران۔ پتہٕ ٲسۍزیو وٕچھان، أمۍ ما چھِ کینٛہہ وصیت کٔرمٕژ کُنہِ جایہِ کینٛہہ صدقہٕ کرنہٕ باپتھ، سُہ صدقہٕ ٲسۍزیو برابر کران۔ پتہٕ ٲسۍزیو وٲرِث پانہٕ ؤنۍ بٲگراوان وراثت۔ تَمے ساتہٕ حضرت مولانا اشرف علی تھانوی تَمے ساتہٕ گژھان، ؤنِو کیٛاہ کیٛاہ ؤنِو، بٲگرٲوِتھ ژھٕنو۔ پتہٕ چھُ بدل چیٖز، بٲگرٲوِتھ گژھِ آسُن۔ پننِس واتن، یہِ سرٛوٚد گاو چھُنہٕ ہوٗنیو تہِ کھیٚمٕژ کینٛہہ۔ پننِس واتن، کُل کُج نوراوان، کانٛہہ پراپرٹی بناوان، ہُہ چھُ وَنان، ہے، ہُہ یہِ، بہٕ بناوٕ تہٕ یہِ کھیٚیہِ، یہِ بناوِ تہٕ بہٕ کھٮ۪مہٕ۔ اَتھ چھُنہٕ کانٛہہ سَنٕے، اَتھ چھُ گژھان یِروٕ ناو پَتہٕ۔ بہتر چھُنہ، بہتر چھُ پَتہٕ روزن صافت چھِ آسان دِلو سۭتۍ۔ أسۍ کیٛاہ چھِ کران؟ خاندار چھِ پرٛٮ۪س کران، ہے، مٲلِس ماجہِ کٔر نہٕ خدمت کہِ بہٕ دِمے طلاق۔ کیٛاہ دِمے؟ پَتہٕ ییٚلہِ طلاق پیوٚو، پَتہٕ چھُ مولوی نِش پھیران، بہٕ دِمَس واٹھ۔ مولوی چھا جہنمس گژھُن چانہِ باپتھ؟ چھِ حظ کِنہٕ کِہیٖنۍ نہٕ؟ ژیٚٹِس یا طلاق ہاوُن، بیٚیہِ اوسُے نا کانٛہہ علاج۔ دِوان حظ چھِ۔ ہے؟ دِوان حظ چھِ۔ بہرحال کانٛہہ دی، سُہ چھُ بدل چیٖز۔ کیٛاہ؟ اگر ییٚتہِ واٹھ لگان آسہِ، تَتہِ دی، تَتہِ چھَنہٕ پَرواے کِہیٖنۍ، ییٚتہِ نہٕ واٹھ لوٚگُے کِہیٖنۍ، تَتہِ کیٛاہ کَرو؟ چھِ حظ کِنہٕ کِہیٖنۍ نہٕ؟ لہذا کٔرِتھ طلاقُک لفظ گژھِ نہٕ زٕہٕنۍ۔ سُہ گوٚو نہٕ مرد کِہیٖنۍ یُس طلاقُک لفظ۔ ہے، یہِ چھُ شریعتن ہیٚچھنو، أمِس کٔرِو گۄڈٕ برٛین واش کٔرِو أمِس۔ یِتھ پٲٹھۍ چھِ آسان، یہِ نہٕ کینٛہہ۔ بستر کٔرِو الگ۔ قرآن پاک، "واہجروہن فی المضاجع واضربوہن فإن أطعنکم فلا تبغوا علیہن سبیلا۔" اگر تِم مانان چھِ، تیٚلہِ ما سا ژھٲنٛڈِو کانٛہہ وَتھٕ بیٚیہِ کینٛہہ تِمن خلاف۔ تیٚلہِ روٗزِو اَصٕل پٲٹھۍ، گُزٲرِو زِندگی۔ أحسنكم خياركم خلق، أحسنكم أحسنكم، خياركم خياركم لأهله، أنا خياركم لأهلي۔ تۄہہِ منٛز چھُ بہتریٖن سُہ یُس پننہِ خاندارنہِ سۭتۍ رُت سلوٗک آسہِ کران۔ فأنا خياركم لأهلي، بہٕ تہِ چھُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت سلوٗک کران۔ یپٲرۍ عائشہ چھِ ماز پھٔلِس ژوٚپ کڑان، تپٲرۍ چھُس بہٕ تہِ کڑان۔ عائشہ چھِ مسواک ژٲپِتھ دِوان، بہٕ چھُس کران۔ اَسہِ چھِ گرِکٮ۪ن سلام کرٕنۍ ہتہٕ گژھان۔ چھِ حض کِنہٕ کِہیٖنۍ؟ سون کلچرٕے چھُ بدل، سون مِزاجٕے چھُ بدلیومُت۔ ہاں؟ سِگریٹ چٮ۪ن 10 نفر، مگر ترٛیش چٮ۪ن نہٕ۔ اکھ سِگریٹ چٮ۪ن 10 نفر، مگر ترٛیش گوٚل چٮ۪ن نہٕ۔ چھِ حض کِنہٕ کِہیٖنۍ؟ ترٛیش چیٚیِم، یہِ گٔے ژھٔٹ۔ سِگریٹ گوٚو نہٕ ژھوٚٹ کِہیٖنۍ۔ نشہِ موٗجوٗب گوٚو نہٕ ژھوٚٹ کِہیٖنۍ۔ نشہِ موٗجوٗب سٲری واتان أکسٕے ڈبس منٛز کران۔ سون مِزاجٕے چھُ عجیٖب کیٛاہ تام۔ ہاں؟ سون مِزاجٕے چھُ کیٛاہ تام عجیٖب۔ فرموو، مٲج آسہِ ہے زِندٕ مےٚ، سُہ کَرِ ہے مےٚ آلو۔ بہٕ آسہٕ ہا نٮ۪ماز پَران، بہٕ ژَٹہٕ ہا نٮ۪ماز، بہٕ وَنہٕ ہا، ماجی کیٛاہ چھِ؟ أسۍ کیٛاہ چھِ وَنان؟ ترٛےٚ کَر سا ماجی ژٕ کَن، بہٕ چھُکھ کَن کھٮ۪وان، ٹٮ۪نشَن چھُ پَننُے آسان۔ کیٛاہ چھِ ژےٚ؟ دٔدراوان ماجہِ۔ کیا ہوا آپ کو؟ اس ماں نے تو آپ کو پالا ہے، آپ کو پیٹ میں رکھا ہے، آپ کو دودھ پلایا ہے، آپ کی پرورش کی ہے، آپ کو پالا پوسا ہے، جوان کیا، اور اب اسی کا بدلہ دے رہے ہو۔ وۄنۍ ماجٮ۪ن کٔرِو خدمت، مٲج کَتہِ بَنٕنۍ پَنٕنۍ؟ مول کَتہِ بَنہِ پَنُن؟ کِنہٕ بَنہِ کُنہِ جایہِ؟ ماجٮ۪ن کٔرِو خدمت، ماجٮ۪ن کٔرِو خدمت، پنٛنٮ۪ن خاندارٮ۪ن سۭتۍ کٔرِو رُت سلوٗک۔ یِم بیٚنہِ رٔچھِوکھ اَصٕل پٲٹھۍ، یِم کورِ رٔچھِوکھ اَصٕل پٲٹھۍ، پَرنٲیِو ٹھیٖک پٲٹھۍ، یِمَن سۭتۍ کٔرِو رُت سلوٗک۔ یِم واتنٲیِو، یِم بَننو فاتحہ کُل، یِم بَننو جنتُک کُل۔ یہ اللہ کی رحمت ہے، یِم چھِ خۄداے سٕنٛز رحمت، مگر اَسہِ تہِ تَگُن گژھِ اَسہِ۔ اگر مول موج چھُنہٕ کینٛہہ، تیٚلہِ ٲسِو فاتحہ سوزان۔ تیٚلہِ کیٛاہ ٲسِو؟ پروردگارا، یُس ژےٚ بہٕ صدقہٕ کران، اَمیُک ثواب گژھِ میٲنِس مٲلِس۔ یُس ژےٚ بہٕ تسبیح پران، یُس ژےٚ بہٕ تلاوت کران، اَمیُک ثواب میٲنِس مٲلِس۔ میٲنۍ ماس، الخالة مثل الأم۔ یہِ ماس یُس چھِ آسان، یہِ چھےٚ ماجہِ ہٕنٛدۍ پٲٹھۍ۔ یہِ کیٛاہ چھِ آسان؟ ماجہِ ہٕنٛدۍ پٲٹھۍ۔ یہِ رِشتہٕ تہِ بنہِ نہٕ کُنہِ۔ پیٚتٕر گوٚو مٲلِس برابر۔ پیٚتٕر گوٚو مٲلِس برابر، زیُٹھ بوے گوٚو مٲلِس برابر۔ حق كبير الإخوة على صغيرهم، حق الوالد على ولده۔ کہِ بٔڑِس بوے سُنٛد حق چھُ یِتھَے پٲٹھۍ آسان لۄکٹٮ۪ن پٮ۪ٹھ، یِتھ پٲٹھۍ یہِ حض یہِ مٲلِس سُنٛد حق چھُ آسان اولادَن پٮ۪ٹھ۔ یہِ کۭژاہ رحمت چھِ پنٛنِس رِشتَس سۭتۍ، اگر أسۍ ٹھیٖک پٲٹھۍ پَکہِ، فرمو، رِشتہٕ دارَن سۭتۍ ٲسۍزیو رُت سلوٗک کران۔ اگر نہٕ کینٛہہ ہیٚکِو کٔرِتھ، کم از کم ٲسۍزیو سلام کران، ہے ماسا ٹھیٖک چھُکھا؟ پۄپھا ٹھیٖک چھُکھا؟ چاچا ٹھیٖک چھُکھا؟ یہِ کُس مسلہٕ چھُ؟ آز چھُ بالکل سہل، اَکُے بٹن دباو تہٕ بس۔ وقت چھُ تِم لگان۔ تانۍ اَمہِ سۭتۍ کیٛاہ گژھِ؟ فرمو، تُہٕنٛدِس رِزقَس گژھِ برکت۔ تُہٕنٛدِس رِزقَس گژھِ برکت، تُہٕنٛزِ وٮ۪نسہِ گژھِ برکت۔ پنٛنیو خلقو سۭتۍ چھِ ایٖمان وول کیٛاہ ہٮ۪کان زیٖنِتھ؟ شب گُزٲری ہُنٛد اور روزدٲری ہُنٛد ثواب زینان۔ أکِس مٲلِس ترٛاو تہٕ محبتٕچ نظرا، قبوٗل گٔمتِس عمرُک ثواب چھی۔ غٲرس کُن وٕچھُکھ، غیر محرمس کُن وٕچھُکھ، فیس بُکس پٮ۪ٹھ چھُکھ آسان وٕچھان تِمن کورٮ۪ن ہٕنٛدۍ، تِمن زنٮ۪ن ہٕنٛدۍ تصویٖر، تتھ چھی گُناہ، سُہ چھُ أچھن ہُنٛد زِنا، سُہ چھُ أچھن ہُنٛد زِنا۔ اہن حض، لُکن ہٕنٛدٮ۪ن کورٮ۪ن وٕچھ وٕچھ چھُکھ پنُن پان خۄش کران، سُہ چھی زِنا۔ مٲلِس ماجہِ وٕچھُکھ، ماجہِ وٕچھُکھ خۄش سان، خلقہٕ سان، اتھ تری ثواب، اتھ تری ثواب، مقبوٗل حجُک عمرُک ثواب تری۔ ہاں؟ طریٖقہٕ گژھِ آسُن نیکی کماونس۔ طریٖقہٕ گژھِ آسُن۔ ییٚلہِ طریٖقہٕ آو، بس سورُے بنیٛاو عبادت۔ أمۍ سُنٛد پکُن تہِ، وۄتھُن۔ صُبحٲے درٛاو، مٲجی بھاے درٛاو ژٕ۔ ادا نیر گوٚبرا خۄدایَس حوالہٕ۔ یہِ کوٗتاہ بوٚڑ دعاے خٲر چھُ۔ اللہ۔ ابا با درٛاو سا۔ ادا نیر خۄدایَس حوالہٕ۔ مٲلۍ کوٚر یہِ خۄدایَس حوالہٕ۔ یہِ کوٗتاہ خۄش نصیٖب اولاد چھُ۔ اللہ اکبر۔ فرمو، موج کرے مےٚ آلو، فرض نماز ژٹہٕ ہا بہٕ، دِمہٕ ہا، وَنہٕ ہا، وَن مٲجی کیٛاہ؟ وَن مٲجی کیٛاہ؟ تہٕ حضرت عمر فاروق رضی اللہ عنہ باسیو کہِ نفر چھُ بڑٕ ٹاٹھ، أمِس پَزِ کینٛہہ انعام دیُن۔ دِتنَس تِم ژھاوجہِ سارِ، سۄ ژھاوجہِ کھیوٚل کوٚرُن سورُے خریٖد، دوٚپُن، نیر، کر عٲش، بیٚیہِ گوٚکھ آزاد، کر عٲش۔ توٚر حض فِکرِ؟ روزگار تہِ میلیوس، زندگی تہِ میلیو، سورُے کینٛہہ گوٚو ختم۔ کٔمِس؟ خوفِ خدا سۭتۍ، خوفِ خدا سۭتۍ۔ فرمو، اکھ رزق چھُ آسان رزق مقسوم اور بیٛاکھ چھُ آسان رزق موعود۔ رزق مقسوم چھُ پرٛٮ۪تھ کانٛہہ جاندار کھٮ۪وان اور رزق موعود وہ تقوی والوں کو ملتا ہے اور وہ ایسا ملتا ہے کہ کبھی ختم نہیں ہوتا۔ تَتھ منٛز چھِ پَتہٕ کٔمی گژھان کینٛہہ، یُس تقواہَس پٮ۪ٹھ میلان چھُ۔ اہن حض، تَتھ منٛز چھِ برکت آسان۔ سُہ چھُ ہَتیُن کران ساسَس برابر کٲم اور سٲسیُن چھُ کران لَچھَن برابر کٲم۔ اکھ بُزرگ اکھ آو، جُنید بغدادی رحمتہ اللہ علیہ۔ حضرت، مےٚ حض چھُ حجس گژھُن، مگر پونٛسہٕ چھُم نہٕ کینٛہہ، پونٛسہٕ چھُم نہٕ کینٛہہ، تہٕ بہٕ کیٛاہ کرٕ؟ دوٚپمَس، گژھِ کیٛاہ آسُن؟ 4 آنہٕ کٔڑۍ پنٕنہِ چندٕ منٛز، دوٚپُن، رَٹھ، نیر گرٕ۔ سُہ زمانہٕ اوس، اوٗنٹن پٮ۪ٹھ اوس سفر گژھان۔ گٔے اَتہِ، اَتہِ دوٚپ، تۄہہِ کوٚت چھُ گژھُن؟ اَسہِ چھُ حجس گژھُن۔ دوٚپ، مےٚ تہِ اوس حجس گژھُن۔ اچھا، ژےٚ چھُے حجس گژھُن؟ اَسہِ چھُ اوٗنٹ اکھ خٲلی۔ یِم عربٕکۍ یِم لوٗکھ ٲسۍ، خۄدایَن سوٗز نہٕ پَنُن رسوٗل یِتھَے یِمَن منٛز کینٛہہ تہِ۔ اَہَن، یِتھَے سوٗزُن نہٕ کینٛہہ تہِ، کینٛہہ صفات ٲسۍ یِمَن منٛز۔ یِمَن اگر پوٚژھ یِیہِ، یِمَن پیٖتَن پَنُن، پَتہٕ کالہِ وٕچھَن دانَن تیٖژاہ وقت روٗزمٕژ کینٛہہ، پَتہٕ کالہِ ٲسۍ وَنان دان سٕنٛزرِ۔ کیٛاہ ٲسۍ وَنان؟ حالانکہ دان سٕنٛزرِ ہاوُن چھُ شرک۔ من کان منکم حالفا فلیحلف باللہ۔ قسم ما ہیٚیِو زیادٕ کینٛہہ تہِ، خۄداے سُنٛد ناو ما بَنٲیِو ژۄچہِ بَنٲیِتھ۔ وۄنۍ اگر مجبوٗری چھِ، تیٚلہِ ؤنۍ تو خۄداے سُنٛد قسم چھُ۔ من حلف بغیر اللہ فقد اشرک، یِم غیر اللہ سُنٛد قسم کھوٚت، تٔمۍ کوٚر شرک۔ ہاں، نیٚکۍ سٕنٛزرِ، مٲلۍ سٕنٛزرِ، بَبہٕ سٕنٛزرِ، یِم چھِنہٕ شریعتَس منٛز اجازت اَتھٕ۔ اگر قسم ہاونٕے چھُ قسم، تہٕ خۄداے سُنٛد قسم۔ خۄداے سُنٛد قسم۔ تہٕ عربٕکۍ ٲسۍ بَڑٕ، یِمَن اوس ووٗنٛٹ آسان پوٗرٕ، مطلب، گَرِچ یُس آمدنی ٲس آسان، اِنکَم سورسز ٲسۍ آسان، تِم ٲسۍ یِمَے ووٗنٛٹ آسان۔ یِمنٕے پٮ۪ٹھ ٲسۍ کَماوان، یِمنٕے پٮ۪ٹھ ٲسۍ سفر کَران، یِمَن پٮ۪ٹھ ٲسۍ سٲری چیٖز یِہِنٛدی ذٔریعہٕ کَران۔ مگر اگر یِمَن پوٚژھ یِیہِ، یِمَن پیٖتَن پَنُن ووٗنٛٹ مارُن، یِم ٲسۍ ماران۔ پٔژھِس ٲسۍ خدمت کَران۔ ہاں، پٔژھِس ٲسۍ خدمت، پٔژھِس ٲسۍ بَڑٕ واتان، بَڑٕ واتان ٲسۍ۔ اَہَن حظ۔ بَڑٕ سخی ٲسۍ یِم عربٕکۍ لوٗکھ۔ تہٕ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرمو، اکھ چھِ آسان یہِ رِزق یُس کتھ پٮ۪ٹھ چھِ میلان؟ یُس تقواہس پٮ۪ٹھ چھِ میلان۔ بیٛاکھ چھِ رِزقِ مقسوٗم آسان، سُہ چھِ سٲری کھٮ۪وان۔ حرام ٲسۍتن، حلال ٲسۍتن۔ اگر حلال چھِ کھیوٚن، تہٕ اَمہِ خٲطرٕ چھُ خوفِ خدا کرُن اختیار۔ اَمہِ خٲطرٕ تہٕ ہُہ خوتوٗن یُس چھُ، سُہ بٔڑ موج گٔے اورٕ، آیہِ سۄ سروے کٔرِتھ، واقعی چھِ أمۍ بیٛاکھ نِکاح کوٚرمُت۔ دوٚپُن، ٹھیٖک چھُ، ہُہ گوٚو پتہٕ خۄداے سُنٛد فٲصلہٕ، أمِس گوٚو ہارٹ اَٹیک، گوٚو انتقال۔ وۄنۍ چھُ وراثت بٲگراوُن۔ وۄنۍ چھُ وراثت بٲگراوُن، لہذا وراثتس منٛز چھِ خانداری تران ٲٹھِم اگر شُرۍ تہِ آسن۔ خانداری چھِ تران ٲٹھِم اگر شُرۍ تہِ آسن۔ اگر زٕ خانداری چھِ کٲنٛسہِ، یِمن چھِ اتھ ٲٹھمِس بٲگراوُن، یعنی کہِ ٲٹھِم چھِ تیٚلہِ دِموس بیٚیہِ ہوٗر پہن، نہ، اتھ ٲٹھمِس چھِ بٲگراوُن، بٲگرٲوِتھ دیُن ژۄشوَے خاندارٮ۪ن۔ ژورے چھِ ہٮ۪کان ایٹ ٹایم تھٲوِتھ۔ ژۄشوَے، اچھا، ہُہ چھُ وَنان، ہے، ٹھیٖک چھِ، کَتھ چھِ ٹھیٖک، بہٕ چھَس أمِس خانداری، مےٚ تَرِ ٲٹھِم، مگر أمِس چھِ بیٛاکھ خانداری تہِ۔ بہٕ چھُس نہٕ کُنی زٔنۍ کینٛہہ تہِ۔ یہِ سۄن یُس چھُ آسان، یِمَن چھِ سَکھ آسان پانہٕ ؤنۍ۔ کیٛاہ؟ واد واد۔ چھِ حظ کِنہٕ کیٛاہ چھُنہٕ آسان؟ یِمَن چھُنہٕ وَیان أکِس بیٚکِس سۭتۍ، ژٕ کیٛاہ کھٮ۪تھ چھَکھ بَلاے؟ آے مےٚ دُشمَن بٔنِتھ ییٚتہِ۔ دوٚپُن، نہ، تٔمۍ سُنٛد تہِ چھِ حِصہٕ۔ تہٕ کٔرِن، یُس وراثت آو بٲگراونہٕ، یُس یِم سَمیایہِ چاندیو تقریٖباً 2 بۄہرِ۔ 2 بۄہرِ ٲٹھمِس حِصَس منٛز۔ یہِ اوس بَڑٕ بِزنِس مین اوس۔ تِم 2 وارِ کوٚرُن نفر تیار، دوٚپُن، یِم واتناو ژٕ فلانۍ جاے، فلانۍ زَنہِ ہِنٛدۍ چھِ یِم حق، یِم واتناو تٔسۍ۔ ہُہ ووت، سُہ درٛاو، واتان، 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 واتان ووت توٚت۔ ییٚمہِ ساتہٕ ووت، اَتہِ چھِ أمِس وَنان، دوٚپُن، یِتھ پٲٹھۍ، چون یُس خاندار اوس، سُہ گُزریو، اور تَسٕنٛز وراثت یُس چھِ، یہِ چھُ چون حِصہٕ۔ سُہ چھُ واریاہ وَدان، اوٚش ہاران اور فریاد کران پنٛنِس خاندار سٕنٛدِ خٲطرٕ۔ تہٕ پَتہٕ چھِ تھوڑا تَس ییٚمہِ ساتہٕ تھوڑا تسلی ہِش گژھان، پَتہٕ چھِ وَنان، آ، یہِ چھِ چٲنۍ کَتھ ٹھیٖک، یہِ چھِ چٲنۍ کَتھ ٹھیٖک۔ بہٕ ٲسٕس تَس خانداری، مگر لاسٹٕکۍ پھِرِ ییٚمہِ ساتہٕ سُہ درٛاو، تَس گٔے تھوڑا تیز کلٲمی مےٚ سۭتۍ۔ کیٛاہ گٔے؟ تیز کلٲمی گٔے مےٚ، تٔمۍ دیُت مےٚ طلاق أتھۍ منٛز۔ تیز کلٲمی منٛز دیُت مےٚ، لہذا تٔمۍ چھُ مےٚ طلاق دیُتمُت، مےٚ تَرِ نہٕ یہِ وراثت۔ بلاے لوٚگ ژےٚ، ییٚلہِ ژٕ واپس کر، تٔسۍ حوالہٕ چھِ تٔسۍ سُنٛد حق، یہِ چھُنہٕ میون حق۔ اگر أسۍ آسو، أسۍ کیٛاہ کرو؟ ہے، اَسہِ دِمو تھپھ، تہِ چھا، وۄنۍ گژھِ ہا یہِ واپس۔ ییٚتہِ اوس اوترٕ وَنان کُس تام، تِم لیبر کارڈ چھِ بَناوان، پونٛسہٕ چھِ یِوان، تِم چھِنہٕ واپسٕے دِوان بِچارٮ۪ن کینٛہہ۔ ہے، کیٛاہ روو یہِ یار؟ رِزق چھُنہٕ خۄداے۔ ولا يحملنكم استبطاء الرزق بمعاصي الله۔ ہے، رِزقَس لَگیو کُنہِ ساتہٕ ٹایم۔ تھوڑا پیٚو ویٹ کَرُن، کینٛہہ چھُنہٕ پَرواے، مگر یہِ نہٕ حرامَس منٛز گٔژھِو۔ ہٮ۪س تھٲیزیو، سوزیو خۄدا، بہتریٖن سوزیو، پیوٚر سوزیو۔ سانٮ۪ن مُشکِلاتَن کَرِ حل، مگر اَتھ چھِ صرف شرط کہِ دیٖن گژھِ سانہِ زِندگی منٛز۔ چھُ حظ دیٖن ضروٗری سانہِ خٲطرٕ کِنہٕ کینٛہہ نہٕ؟ یہِ دیٖنٕچ یِم پرٛابلِم چھِ، یِم پرٛابلِم گژھن نہٕ کُنہِ ہسپتالَس منٛز حل کینٛہہ تہِ، کُنہِ بیٚیہِ کُنہِ جایہِ، کُنہِ اِنسٹِچوٗٹَس منٛز گژھن نہٕ حل کینٛہہ، یِم گژھن ییٚتھۍ کامہِ منٛز حل۔ کیٛاہ؟ ییٚمہِ ساتہٕ پَنُن پان اَتھ کامہِ سۭتۍ جُڑِتھ تھاوو، رَلٲوِتھ تھاوو، اَہَن حظ، جُڑٲوِتھ تھاوو، تَمی خٲطرٕ چھِ گَشت گژھان، مُلاقات گژھان۔ آز چھُ آوریر، مگر ییٚمہِ ساتہٕ أسۍ آوریرَس پنٛنِس قۄربان کَرو خۄداے سٕنٛدِ رضا خٲطرٕ، پگاہ ییٚمہِ ساتہٕ اَسہِ آسہِ مُشکِل مجبوٗری، تَمہِ ساتہٕ دی خۄداے اَسہِ کَرِ حلہِ مُشکِل، اَسہِ دی سہل۔ تَمہِ خٲطرٕ کَرو ہِمت اِنشاءاللہ، لیکھناوو ناو، کَس کوٗتاہ ٹایم چھُ دیُن، بیٚیہِ کر پٮ۪ٹھ دیُن، اللہ تعالیٰ کَرِ قبوٗل۔ جزاکم اللہ۔